دوستو السلام علیکم ورحمۃ اللہ وبرکاتہ کتھ بات گروپس من تو کتھ بات گروپ کس پلیٹ فارمس پہ تہد خادم شہباز حق باری حضر خدمت تمام دوستن ہندس خدمت من سلام و آداب شکیل الرحمن صبن نئی دوست ایڈ کرمت ریاض پروانہ صب تمن گروپس من خوش آویت استقبال یم صوفی حضرات کن سات ہچن صوفی گرمات صوفی شعر تو صوفی حضرات غرض یم زن صوفی مزازک آن تم ونان کتھی اصلی وسمت تو کت یم سات پپت ات میو تیت نا اس میو انسانس یہ دنیا تہ کران سیر تو سہ دنیا تہ یہ دنیا کن انسان پتہ آخر پڑاو تراوان تو یہ کت مین کن گئی سیدھی کتھا باتھا لفظ ذور گئی تو کت تو مگر یہ کت پائن تو کت پوخت گھن یہ کیا گو اس پہ رات میں کت زورائے کہ ادبی زبان کیا گو تو یہ کرا مرض کہ پانس سم چھم پائے مگر تی چل نی دراصل گھر پور پتہ آن کہ ادبی زبان کیا گو اس تل سیدھی پن درخواست یہ ترو پروفیسر شاد رمضان صبس کن تم اس گروپ موزز ممبر تو پریت سات تھوان اتن پن علم تہ پن کت تہ پن زبان تہ پن ٹائم تہ تو تمو کر ات بارس من کت کہ ادبی زبان کیا گئی تو تہذ کت بوزو ادبی زبان کیا گئی بس شاد رمضان زبان گئی تم ورتاؤن ین و لفظ یم کان زبان بولن و لوک ورتاوان یا بولان چھے زبان چھے پریت فرد سندس ذہنس مز رسرت آسان یس ساس بدیو وریو پیٹ تمی قومک لوک بولان یا ورتاوان آمد آسان چھے اوچ ون آمد زبان چھے اک قومک مشترک میراث تی مشترک میراث چھو پریت کانسی فردس مشترک انہارس تا آہنگس تا اظہارس منز بولنک ول تو بولنک بتر آسان مختلف چیزن یم ناو دن آمت چھ تم چھ انسانن پان پانے پنن سماجی زندگی گزاران گزاران یمن چیزن پشرائی مت تو سدین امی ناو ورتاون تو زان ین کی چھ پت تم چیز تو تم ناو لازمن ملزوم بنان او کن چھ لفظس یا لفظن تہ اکھ مشترک معنی آسان تہ تات مشترک معنی اس چھ اس لسانی اصطلاحس مز لوگمی معنی ونان ڈکشنری معنی ونان یعنی ڈکشنری مز چھ لفظس پنن مخصوص پنن مقرر تہ مشخص معنی آسان تہ سہ مشخص تہ مقرر معنی چھ پریت کانسہ فردس نش پنہ قومی میراثک حصہ آسان تو توے چھن اک فرد پان پانے کن لفظس معنی بدلوت ہیکان یا تات نو معنی دت ہیکان عام زبان ہند حساب ات ادبی اصطلاحس من عام زبان ون آمت ادیب تو شاعر یا قلمکار یا لکھر چھ ات عام زبان تو امے عام زبان ہند لفظن پنہ لغوی مز معنی مز کڑت پنہ ڈکشنری معنی مز کڑت نو معنی دت اخ تخلیقی زو زد عطا کران یت ادبی اصطلاحس مز ادبی یا تخلیقی زبان بنان چھ شاعر ادیب قلمکار چھن کان الہامی زبان ورتاوان بلکہ امی عام زبان ہندن لفظن استعارتی تا علامتی معنی دیوان مثلا عام زبان ہند اک لفظ کت کن چھو استعارتی تا علامتی معنی پراوان اس نمو کرسی لغوی معنیس منز گئی کرسی یا چور زنگ زن نری اک ڈوک تا اک سیٹ آسان چھے مگر یہ کرسی چھے استعارتی معنیس منز حکومت عہد تو عزت بنان اس توے ونان کرسی چھا روزوئیں
یا کُرسی چھنہٕ روزان. یِتھَے کٔنۍ چھُ دِل لفظ یُس جِسمَس منٛز باقٕے تانَن ہٕنٛدی پٲٹھۍ اَکھ ماس لوٚتُر چھُ، مگر اِستعارتی معنیَس منٛز چھُ دِل ٲنہٕ. تَوَے چھِ أسۍ وَنان دِل چھُ ٲنہٕ، یُتھ وٕچھَس تیُتھ وٕچھی. تُشار چھُ دِل چھُ دِل، اَتھ کیٛاہ بَدَل معنی کَڑُن؟ پوٚز مگر ٲنَس وٕچھِتھ کیٛاہ کیٛاہ ذَرق، یعنی یہِ چھُنہٕ باقٕے جِسمٕکٮ۪ن ماز لوٚتھرَن ہٕنٛدۍ پٲٹھۍ اَکھ ماز لوٚتھُر، بٔلکہِ چھُ ٲنہٕ یُس وٕچھان چھُ. دِلَس یا دِل لفظَس چھُ بیٛاکھ اِستعارتی معنی عرش، یا وَنو خۄداے سٕنٛز روزَن جاے تہٕ بازے کعبہٕ. دِل چھُ عرش اعلیٰ، تَتھ منٛز حق تعالیٰ کَرتواپ کعبَس تَے چونَس پانہٕ مَستَے. یِتھَے کٔنۍ چھُ لفظِ سُدُر یعنی سَمندَر اِستعارتی معنیَس منٛز دِل بَنان، تہٕ دِلَس چھُ اِستعارتی معنی سُدُر وَننہٕ آمُت، یَتھ منٛز لال جَوہر بیٚپان چھِ. تہٕ بعضے چھُ دِل لفظ صدف کِس معنیَس منٛز تہِ وَرتاونہٕ آمُت، یَتھ منٛز دُر آسان چھِ، وٮ۪پان چھِ. تَوَے چھُ شٲعر وَنان اَندٕ وَندٕ سُدر وَچھَس منٛز روزَکھ صدفَس منٛز دُردانہٕ رَچھان. لفظَن ہٕنٛدۍ یِم اِستعارتی یا علامتی معنی چھِ پَتہٕ مُشترک مانوی اِمکانَن ہٕنٛز صوٗرت پرٛاوان، یعنی دِل لفظَس چھُ عام شٲعری منٛز، اَندٕ وَنچہِ شٲعری منٛز ٲنَس سۭتۍ مُشابت دِنہٕ آمٕژ تہٕ ہاونہٕ آمُت زِ دِل چھُ ٲنٕکۍ پٲٹھۍ نوزُک، زیٖر لَگٮ۪س تہٕ یی پھٕٹِتھ. تہٕ شعرَس منٛز چھُ تَوَے وَننہٕ آمُت، اَکھ شعر چھُ زِ فارسی شعر چھُ کعبہٕ بُنیادِ خلیٖلِ آزَرَس، دِل بُزرگاہِ جلیٖلِ اکبرَس. کعبہٕ اگر پھٕٹِتھ یی تہٕ یِیِن، مگر دِل گژھِ نہٕ پھٕٹُن تِکیٛازِ یہِ چھُ بَنومُت پانہٕ خۄداوَنٛدِ کٔریٖمَن. تہٕ بیٛاکھ شعر چھُ ٲنہٕ بِچٲرِس اوس نہٕ روٚم گژھنُک احساس، مےٚ تہِ وٕچھ بے خبری منٛز پرٛٲٹم لب یکبار، یعنی یُتھُے مےٚ لب پرٛٲٹ بے خبری منٛز یہِ آو پھٕٹِتھ، تہٕ اَتھ گوٚو چوٗرٕ. مگر کُنہِ ساتہٕ چھُ کانٛہہ بوٚڑ شٲعر، کانٛہہ بوٚڑ تخلیٖقار أتھۍ لفظَس یَتھ اَندٕ وَنٛد پَنُن رٮ۪وٲیتی اِستعارتی معنی آسان چھُ، مگر سُہ بوٚڑ قلمکار، بوٚڑ شٲعر، بوٚڑ فَنکار چھُ اَمہِ لفظہٕ کِس رٮ۪وٲیتی اِستعارتی معنیَس نَوِ سَرٕ نوٚو معنی دِوان، تہٕ اَمہِ کٮ۪ن علامتی اِظہارَن پاصل بَناوان. مثلاً علامہ اقبال سُنٛد شعر چھُ تو بچا بچا کے نہ رکھ سے، تیرا آینہ ہے وہ آینہ جو شکستہ ہو تو عزیز تر نگاہ آینہ ساز میں. گوٚو یُس یہِ بقولِ علامہ اقبال دِلَس چھُ ٲنہٕ بَناوَن وٲلِس نِش پھٕٹتھٕے مۄل، گوٚو تخلیٖقی زبان چھےٚ بازے رٮ۪وٲیتی اِستعارتی یا علامتی معنیو منٛز نیٖرِتھ بدل تخلیٖقی باوَتھ پرٛاوان، تخلیٖقی معنی پرٛاوان، بشرطے کہِ شٲعر تیوٗتاہ بوٚڑ آسہِ یا یُس پَتہٕ لفظَس تَمہِ رٮ۪وٲیتی اِستعارتی معنی نِش تہِ بدلٲوِتھ ہیٚکہِ یُس معنی تَتھ دِنہٕ آمُت آسان چھُ. تہٕ یِتھَے کٔنٮ۪تھ چھُ پَتہٕ مثلاً وۄنۍ چھُ کانٛہہ شٲعر یِم تٔمِس علامتی زبان دِنۍ آسہِ، اِستعارتی زبان دِنۍ آسہِ، تخلیٖقی زبان دِنۍ آسہِ، عام زبانہِ نِش لفظ بیوٚن کَڑٕنۍ آسَن، تِمَن تخلیٖقی اِظہار، تخلیٖقی قوت دیُن آسہِ، تہٕ تیٚلہِ وَنو زِ شٲعر یا ادیٖب چھُ کُنہِ لفظَس یا لفظَن پنٛنہِ تخیلی آگہِ، یعنی سُہ أمِس اِمیجنیٹِو ؤرلڈٕ چھُ آسان، تَمہِ چہِ کوندِ منٛز
پٔپِتھ، یعنی یُس پیان چھُ تِمن تَتھ منٛز پٔیِتھ، تَتھ لفظن یا تِمن لفظن نٔے معنی عطا کٔرِتھ، تخلیٖقی پَر لاگان تِمن لفظن، تِمن چھُ پرواز دِوان. یَتھ للہِ ووٚن یہِ ہسا چھُ مےٚ تۄرک، ژےٚ تہٕ تۄرک، میون لفظ ہسا چھُ، میون سونٛچ چھُ تۄرک، یُس وُفان چھُ، بُڑان چھُ گُرِ سٕنٛدۍ پٲٹھۍ. تہٕ یِتھ کٔنۍ چھُ یِم یِم لفظ آسان چھِ یِم چھِ پانَس منٛز اَکھ نوٚو دُنیا بَساوان، یُس تَمہِ کہِ ظٲہری دُنیا نِش بِلکُل بِدوٗن تہٕ مُختلِف آسان چھُ. حالانٛکہِ شٲعر چھُ بعضے لفظن جوڑ دِتھ اَکھ ترکیٖب بَناوان، دۄن لفظن ہُنٛد مُرکب کَران، تہٕ تَتھ ترکیٖبَس اِستعارٲتی تہٕ علامتی قوت بخشان. تہٕ سُے اِستعارٲتی تہٕ علامتی قوت چھُ لفظس یا لفظن عام معنے منٛز کٔڑِتھ تخلیٖقی گُن عطا کَران، تخلیٖقی معنے دِوان. یَتھ ادبی زبٲنۍ منٛز وَنو أسۍ کہِ للہِ وَرتٲے زٕ لفظ. تٔمِس اوس وَنُن پنٛنِس پَرَن وٲلِس، پنٛنِس بوزَن وٲلِس، پنٛنِس واقعس منٛز زِ ہے دُنیا کیٛاہ چھُ. تٔمِس اوس دُنیِہُک تصوُر پیش کَرُن، تٔمِس اوس دُنیِہُک پیکَر بَدلاوُن، وۄنۍ کِتھ کٔنۍ وَرتایہِ. یعنی عام عقیٖدَس منٛز پرٛٮ۪تھ کُنہِ مذہبَس منٛز چھُ وَننہٕ آمُت زِ دُنیا ہسا چھُ میوٗٹھ، مگر یُتھُے یہِ میچھر اَٹَس کھوٚت، یہِ دُنیا اَٹَس کھوٚت، یہِ چھُ بار بَنان، یہِ چھُ کرٛوٗٹھ بَنان. تہٕ تَمہِ حِسابہٕ ییٚمہِ ساتَن لَل اگر یہِ نَثرَس منٛز وَرتایہِ سۄ وَنہِ دُنیا چھُ میوٗٹھ تہٕ یہِ چھُ کرٛوٗٹھ، وۄنۍ ہسا کٔرِو دُنیاہَس سۭتۍ کانٛہہ وٲقفیت، مہ بٔرِو دُنیاہَس اَمار. مگر تٔمِس اوس یہِ شٲعرانہٕ قوت دِتھ، شٲعرانہٕ زبان دِتھ پنٛنِس واقعَس منٛز وَنُن. تٔمۍ جوٗڑ زٕ لفظ، اَکے تخلیٖقی زبان، علامتی زبان، ادبی زبان، تٔمۍ جوٗڑ زٕ لفظ، یعنی نابد تہٕ بار. تہٕ یُس یہِ نابد بار چھُ یہِ بَنیو دُنیِہُک اِستعار. بظٲہِر چھُ نابد تہِ عام زبٲنۍ ہُنٛد لفظ تہٕ بظٲہِر چھُ بار تہِ عام زبٲنۍ ہُنٛد لفظ، مگر یہِ بَنیو پَتہٕ اَسہِ اَکھ اِستعار. کَمیُک؟ دُنیِہُک. تہٕ تَوَے چھِ لال وَنان نابٕدۍ بارَس اَٹہٕ گَنٛڈ ڈیُل گوم، دہ کاڈ ہُل گوم کِتھٕ ہٮ۪کیو. یعنی یُس یہِ دُنیا چھُ، یُتھُے مےٚ یہِ بارِ تُل، یہِ میوٗٹھ دُنیا یُتھُے بارِ تُلُم، تہٕ مےٚ ژایہِ کَمرَس ڈۄکھ. تہٕ نَثرَس منٛز ہر کانٛہہ للہِ وَنُن آسہِ سُہ وَنہِ عام پٲٹھۍ، تٔمِس اوس یہِ شعر کَرُن، تٔمِس ٲس تَتھ تخلیٖقی زبان دِنۍ، تٔمِس ٲس تَتھ شعر زبان دِنۍ. تہٕ تٔمۍ کوٚر گۄڈٕ ترکیٖب، پَتہٕ کوٚرُن أتھۍ ترکیٖبَس اِستعار. تہٕ شیخ العالمَن وَرتو یِہوٚے دُنیا، یعنی اَمی دُنیا باپَتھ یُس اِستعار تِمو وَرتو شیخ العالمَن، تٔمۍ وَرتو اَتھ یاریو جنٛگُل. دُنیا چھُے مالہِ یاریو جنٛگُل، لاری کِلَم تہٕ یی بَدبوے. یعنی جنٛگُل یُس بَظٲہِر سٮ۪ٹھاہ خوٗبصوٗرت چھِ، یارِ لٔکٕر، یہِ چھِ آسان خوٗبصوٗرت تہِ تہٕ مضبوٗط تہِ. یہِ چھُ آسان یارِ کُلِس تَل یُس شُہُل آسان چھُ، سُہ چھُ آسان بَڑٕ میوٗٹھ. مگر ییٚلہِ اَتھ نَکھٕ گَژھو، اَتھ نالموٗد کَرو، اَتہِ لارِ کِلَم تہٕ یی بَدبوے. گویا کہِ اَتھ عام لفظَس جنٛگلَس یا یارِ کُلِس چھُ شیخ العالمَن اِستعار بَنٲوِتھ تخلیٖقی گۄن عطا کوٚرمُت. تہٕ یِہوٚے تخلیٖقی گۄن، یِہوٚے تخلیٖقی باوَتھ چھےٚ ادبی زبان، یۄس عام زبٲنۍ نِش بیوٚن آسان چھِ، یۄس عام لفظَن نوٚو معنے دِتھ، نوٚو قوت دِتھ، نوٚو پرواز عطا کَران چھِ. تہٕ پَرَن وٲلِس برونٛہہ کَنہِ چھُ پَتہٕ اَکھ نوٚو دُنیا یِوان. تہٕ زبان یا لفظ یا ادبی زبان گژھِ پَرَن وٲلِس وۄتھٕ واکشَر بخشِنۍ، یعنی أمِس چھُ یہِ أکِس سٹیجَس پٮ۪ٹھ تُلان تہٕ بیٚیِس دُنیاہَس منٛز واتناوان. اگر شٲعرَن جہنمُک تصوُر پیش کوٚرمُت آسہِ، یہِ گژھِ أمِس ٹرٛانَسفَر کَرُن یہِ لفظ، یُتھُے یہِ لفظ پَرو شعرَس منٛز،
کُنہِ ادبی فن پارس منٛز. یہِ گژھِ أمِس ٹرانسفر کرُن, یہِ گژھِ أمِس جنتٕچ سۄ گرمی محسوٗس کرناوٕنۍ. اگر شعرن جنتُک تصور کوٚرمُت آسہِ پیش تہٕ یہِ لفظ گژھِ أمِس ٹرانسفر کرٕنۍ, یتھ أسۍ وۄتھوا شعر وَنان چھِ کٲشرِس منٛز, کہِ أمِس گژھِ یہِ جنتُک میچھر سُہ ہوا سُہ تصور محسوٗس کرناوٕنۍ. تہٕ تَوے چھُ عام زبٲنۍ منٛز لفظس اکھ معنی آسان تہٕ ادبی زبٲنۍ منٛز لفظس بیاکھ معنی آسان. مگر یہِ قوت یہِ معنی یہِ بدل دُنیا, یہِ بدل پایکر, یہِ بدل اِمیج چھُ عطا کران اتھ شٲعر پننہِ ادبی زبٲنۍ منٛز, پننہِ تخلیقی زبٲنۍ منٛز. گوٚو ادبی زبان چھےٚ بالکل نثری زبٲنۍ نِش مُختلِف آسان, تواریٖخی زبٲنۍ نِش مُختلِف آسان, ساینسی زبٲنۍ نِش مُختلِف آسان, اخبٲری زبٲنۍ نِش مُختلِف آسان. تہٕ شیخ العالمَس پتہٕ یا لل دید پتہٕ چھُ یا تِمن برونٛہہ کینٛہہ وقت چھُ وَرتومُت کبیٖرن تہِ دُنیا باپتھ یِتھُے ہُہ خوٗبصوٗرت اِستعار. ییٚمہِ ساتہٕ تِم سُہ اِستعار أسۍ وٕچھان چھِ, أسۍ چھِ وٕچھان کہِ باسہِ ہے یِمن ما چھُ پانہٕ ؤنۍ کانٛہہ تعلُق اوسمُت, مگر تعلُق چھُنہٕ کُنی اوسمُت. یہِ چھُ بیسِکٔلی یُس شٲعر چھُ آسان یہِ چھُ اَتھ لفظس پنٛنِس تخلیٖقی دُنیاہَس منٛز پٔیِتھ اَکھ نوٚو معنی عطا کَران. مِثال کبیٖرُن مشہوٗر دوہا چھُ, بہٕ کَرٕ اَمیُک کٲشُر ترجمہٕ عطا تاکہِ اَسہِ بوزَن والٮ۪ن گژھِ یہِ واضح زِ ترٛیو بَڑیو شعرو کِتھ کٔنۍ چھُ اَکھ تصوُر, دُنیِہُک تصوُر پنٛنٮ۪ن عام لفظن منٛز پیش کٔرِتھ اَتھ اَکھ نوٚو معنی عطا کوٚرمُت, اَکھ اِستعارٲتی معنی کوٚرمُت. گویا یِم ترٛیشوَے کِتھ کٔنۍ چھِ لفظن نثری معنی منٛز, نثری یُس وَن اِظہار منٛز نٮ۪بر کٔڑِتھ ادبی اِظہار دِوان, تخلیٖقی اِظہار دِوان, شعری اِظہار دِوان. وٕچھتو دۄن ہُنٛد وٕچھو تُہۍ, وٕچھتو کبیٖر سُنٛد. دُنیا چھُ کاکدو لٔر, آبہٕ قطر پرٛوس پیوس تہٕ گوٚو ییر. دُنیا چھُ کٔنٛڈۍ تھٔر, کانٛہہ آو ہٮ۪نہٕ تہٕ روو. دُنیا چھُ کُل تہٕ زنٛڈ, نار ہیوٚتنَس تہٕ گوٚو ؤہِتھ. گویا یُس یہِ لفظ آسان چھُ یہِ چھُ ادبی زبٲنۍ منٛز نٔو صوٗرت پرٛاوان. تَوَے ووٚن مےٚ کہِ یہِ چھُ اخبٲری نثرٕ نِش, معلوٗمٲتی نثرٕ نِش بِدوٗن آسان. ییٚلہِ أسۍ وَنان چھِ کہِ ہے مثلاً مےٚ چھُ وَنُن اَسہِ چھُ زوٗنہِ ہُنٛد تصوُر, چھُ اَسہِ زوٗنہِ ہُنٛد تصوُر. اگر یہِ اخبار وٲلِس وَنُن آسہِ, معلوٗمٲتی نثر وٲلِس وَنُن آسہِ زوٗن موجی ژٕ وَس بۄن, سُہ وَنے نہٕ, کیٛازِ یہِ چھُنہٕ ساینَسی پَزَر کینٛہہ. مگر یُتھُے یہِ شٲعر وَرتاوان چھُ, مطلب سُہ چھُ وَنان ہے زوٗن موجی ژٕ وَس بۄن, شُرۍ پٲٹھۍ زوٗنہِ دورُم راتَس حلم تہٕ سونٛچُم, اَفضی دِلاسہٕ دِوان پانَس چھُ شاد رمضان. یعنی ییٚمہِ ساتہٕ یہِ شٲعر وَنان چھُ, اَسہِ چھُنہٕ اَمہِ کِس یُس اَمیُک ساینسی کانسیپٹ چھُ سُہ چھُنہٕ اَسہِ برونٛہہ کُن یِوٲنی, سُہ چھُنہٕ اَسہِ دیٖدمان یِوٲنی, بٔلکہِ چھُ اَسہِ اَمیُک یُس اَسہِ یہِ چھُ حالانٛکہِ مُبالغہٕ, شٲعری شعر شعر زبان چھِ مُبالغہٕ, بٔلکہِ شٲعری تہِ چھِ مُبالغہٕ, لیکِن مگر اَسہِ چھُنہٕ تَمہِ مُبالغُک تصوُر روزٲنی ییٚلہِ بہٕ شعر پَران چھُس. گوٚو ادبی زبان چھِ لفظن نوٚو تصوُر دِوان, نوٚو معنی دِوان, نوٚو جہد دِوان. تہٕ تیٚلہِ چھُ معنی یہِ زِ یُس لفظ چھُ آسان, یُس عام زبٲنۍ ہُنٛد لفظ آسان, یُس تَتھ ڈِکشنٔری معنی آسان, یُس تَتھ لغوی معنی آسان چھُ, تہٕ ادبی زبٲنۍ منٛز چھُ تَتھ لفظَس پَنُن لغوی معنی بدلان, تہٕ سُہ چھُ اَکھ نوٚو معنی پرٛاوان, تہٕ سُے نوٚو معنی چھُ ادبی زبان بَنان, یَتھ أسۍ ادبی زبان وَنو, شعر زبان وَنو, تخلیٖقی زبان وَنو. بہٕ دِمہٕ بیٛاکھ مِثال. جان کیٖٹٕس سُنٛد خیال چھُ زِ شعر زبان گژھِ شٲعر سٕنٛدِ وَندٕ منٛز تِتھ کٔنۍ نیرٕنۍ یِتھ کٔنۍ کُلِس پَن نیران چھُ, گَب پھٹان چھِ. تہٕ
تہٕ غٲلِب چھُ وَنان زِ شعرَس منٛز گژھِ لفظ تیُتھ موزوٗن تہٕ برمحل آسُن زِ کٲنٛسہِ تہِ اوٚنٛگُج تُلَن وٲلِس دَزِ اَتھ لفظَس پٮ۪ٹھ اوٚنٛگُج تھاونہٕ وِزِ پانسٕے اوٚنٛگُج. کبیٖر چھُ مانان زِ لفظٕے چھِ ویٖد تہٕ لفظٕے چھُ قۄران تہٕ لفظنٕے بخوش کایناتَس وجوٗد یَتھ قۄرٲنی زبٲنۍ منٛز کُن تہٕ فیقوٗن وَننہٕ آو. گویا ادبیہ تخلیٖقی زبٲنۍ منٛز چھِ لفظ اہم تہٕ لفظٕے چھِ شٲعر یا ادیٖب سٕنٛدِس کُنہِ تہِ خیالَس یا تجرُبَس باوَت دِوان تجرُبہٕ بناوان تہٕ تَتھ تجرُبَس پنٛنہِ تخلیٖقی بِترِ سۭتۍ بازے عرشَس کھالان تہٕ بازے فرشَس والان. تہٕ امی ورتاونہٕ آمتہِ لفظُک قوت چھُ امیُک تخلیٖقی مۄل مُقرر کران تہٕ امہِ کِنۍ یِم معنے عام زبٲنۍ منٛز لفظس آسان چھِ تِم چھِ تخلیٖقی زبٲنۍ منٛز بدلان تہٕ بازے یِم احساسٲتی ثقافتی تواریٖخی تہٕ لِسٲنی معنے کُنہِ لفظس آسان چھِ تِم چھِ شعرس منٛز تتھ لفظس موٗلے بدلان. مثلاً أسۍ نِمو ژوٗنٛٹھ. یُتھُے بہٕ ژوٗنٛٹھ لفظ وَنان چھُس بوزان چھُس مےٚ چھُ پٲنۍ پانَے زیوِ اَکھ احساسٲتی مَزٕ باسان. ہرگاہ مہرٲج ژوٗنٛٹھ وَنہٕ تہٕ مےٚ یی ژاشَر زیٚیہِ پٮ۪ٹھ, ہرگاہ ڈیلِشَس وَنہٕ تہٕ مےٚ باسہِ زیٚیہِ پٮ۪ٹھ پانَے میچھَر. تہٕ وۄنۍ ییٚلہِ یِہوٚے ژوٗنٛٹھ شعرَس منٛز وَرتاونہٕ یِوان چھُ اَتھ چھِ مُختلِف معنی دِنہٕ آمٕتۍ تہٕ ساروی کھۄتہٕ یُس اَتھ زیادٕ معنی دِنہٕ آمُت چھُ شٲعری منٛز سُہ گوٚو ییٚمہِ ساتَن حضرتِ آدم علیہ السلامَن منع کَرنہٕ باوجوٗد تہِ جنتَس منٛز ژوٗنٛٹھ کھیوٚو تہٕ تَس پیوٚو سزا وٮ۪تراوُن تہٕ پٮ۪تراوُن. گویا یُس اَتھ واقعَس پَتہٕ کَنہِ اَکھ دٔلیٖل چھےٚ عقیٖدٕ چھُ, یُتھُے ژوٗنٛٹھ شٲعری منٛز آو تہٕ سُہ واقعہ چھُ دِد مان یِوان تہٕ ژوٗنٛٹھِس چھُ سُہ احساسٲتی معنی بدلان یُس اَتھ عام زبٲنۍ منٛز موٗجوٗد چھُ. مثلاً سُہ باغ باغَس اَندَر کُلِس تَل, ژےٚ ژوٗنٛٹھ وولُتھ مےٚ ٲس دورُے, ژےٚ باغ ترٛاوُن پیوٚو چھُ فرمان, بہٕ تٔتھۍ کُلِس تَل چھَسَے ژےٚ پیٛاران. یِتھَے کٔنٮ۪تھ دیُت مہجوٗرَن پنٛنہِ تخلیٖقی زبٲنۍ منٛز, پنٛنہِ ادبی زبٲنۍ منٛز کینٛژَن لفظَن نوٚو معنے. مثلاً باغ, یُس اَتھ اوٚتامَتھ معنے اوس سُہ روٗدُس نہٕ وۄنۍ. مثلاً بُلبُل, باغ آو کٲشرٮ۪ن کٔشیٖرِ ہِنٛدِس معنیَس منٛز وَرتاونہٕ تہٕ بُلبُلَن آو دِنہٕ کٲشرٮ۪ن سۭتۍ ہِشَر مُشابِہت. یِتھَے کٔنۍ چھُ اَکھ مشہوٗر لُکہٕ شعر, اَپٲرۍ چھیو کَنہِ تہٕ کَترے یَپٲرۍ وَلو تاپلیو. یہِ لُکہٕ شعر چھِ شُرۍ تَمہِ وِزِ گٮ۪وان یا وَنان ییٚلہِ تِم کُنہِ کۄلہِ منٛز سرٛان کٔرِتھ کھَسان چھِ تہٕ پَتہٕ چھِ کُنہِ کَنہِ پٮ۪ٹھ بیٚہن, کُنہِ تَتھ سِکلِس پٮ۪ٹھ بیٚہن تہٕ پَتہٕ چھُ تِمن باسان زِ اَتھ اوٚبرٕ ژرٛچہِ ژھایہِ چھُ آفتاب تہٕ تِم چھِ أمِس وَنان پَنُن وٕشنیر کَرنہٕ باپَتھ, پانَس گرمی محسوٗس کَرنہٕ باپَتھ أمِس وَنان کہِ تاپلیو ژٕ وَلہٕ یوٗرۍ. مگر یہِ چھُ عام معنی. یُس اَتھ علامتی معنی چھُ سُہ چھُ بِلکُل موٗلَے وَکھرٕ, یعنی یُس یہِ تاپُل چھُ یہِ چھُ علامتی اِظہار پرٛاوان. اَتھ منٛز یُس آزٲدی ہُنٛد گاشُک تصوُر بدلاونہٕ آمُت چھُ یا یُس أسۍ وَنو کہِ خوشی ہُنٛد تصوُر بدلاونہٕ آمُت چھُ, سُہ چھُ یہِ زِ أمِس چھُ وَنُن یُس یہِ باوَق کِردار چھُ أمِس تاپلِس وَنان چھُ
ژٕ یِکھ نہ یوٗرۍ تہٕ میون اَنہِ گوٚٹ گٲشراوہاکھ، ژٕ یِکھ نہ تہٕ میٛانہِ وَندٕ کالُک شُشَر یہِ مۄکلاوہاکھ، اَتھ پیٚیہِ ہے تاپھ تہٕ یہِ وٮ۪گلہِ ہے تہٕ میٛٲنِس وجوٗدَس پھیرِ ہے ہَنہِ ہَنہِ وٕشنیر۔ گویا یہِ چھُ علامتی اِظہار پرٛاوان، اَتھ چھُنہٕ پَتہٕ سُہ معنے روزان یُس اَتھ عام زبٲنۍ منٛز معنے چھُ۔ یِتھَے کٔنۍ چھُ بَڑٕ مشہوٗر شعر بَب کھارُن، شمع زاجام ہَٹکے رَتَے ظُلماتَس گاہ پیوم۔ اَتھ شعرَس منٛز چھُنہٕ شمع سُہ معنے روزان زِ یُس اَتھ راتَس گٲشراونُک معنے چھُ، بٔلکہِ چھُ شمع ظُلماتَس پرٛزنٲوِتھ اَکھ سری تجرُبہٕ بَنان۔ گوٚو وَہب کھارُن چھُ اَمہِ شمع دٔسۍ اَکھ سری تجرُبہٕ ووٚنمُت۔ اَمہِ قٕسمُک یُس یہِ تجرُبہٕ چھُ ووٚنمُت وَہب کھارَن، یہِ ہیٚکہِ کٲنٛسہِ حسبِدار شخصَس تہِ وۄتلِتھ، یا وَنو کٲنٛسہِ اَثرٲر پَسنٛدَس تہِ، صوٗفی تہِ، مگر شٲعر سٕنٛدۍ پٲٹھۍ ہیٚکہِ نہٕ سُہ تَتھ احساسَس لفظٕ صوٗرت دِتھ، تہٕ نہ کَرِ تَس شخصَس یہِ تصوُر بیٚقرار تہٕ پَتہٕ دِیَس تخلیٖقی لفظ، تخلیٖقی باوَتھ۔ گویا شعرَس منٛز چھےٚ تجرُبہٕ علاوٕ تجرُبہٕ باونُک وُتُش تہٕ تجرُبَس لِسٲنی صوٗرت دِنٕچ صلٲحیت موٗجوٗد آسان۔ یہِ لِسٲنی صلٲحیت ہیٚکہِ أکِس عٲلِمَس تہٕ أکِس معلوٗمٲتی اَدب لیکھَن وٲلِس تہِ ٲسِتھ، اَما پوٚز تَسُنٛد سۄ لِسٲنی زان چھَنہٕ تخلیٖقی آسان بٔلکہِ معلوٗمٲتی، یعنی شٲعر چھُ پَنُن تجرُبہٕ یا خیال تِتھ پٲٹھۍ باوان زِ سُہ تجرُبہٕ یا خیال چھُ وَرتاونہٕ آمتٮ۪ن لفظن منٛز زِندٕ زوٗ صوٗرت پرٛاوان، تہٕ تجرُبٕچ سۄ زِندٕ زوٗ لِسٲنی صوٗرت چھےٚ پَرن وٲلِس نفسِیٲتی تہٕ احسٲسی طور آوراوان۔ شٲعر سٕنٛزِ أتھۍ لِسٲنی صوٗرژ یا لِسٲنی صوٗرژ دٔسۍ پھانٛپلٲمتِس تجرُبَس چھِ شعر وَنان یا تخلیٖقی فن وَنان۔ حالانٛکہِ لِسٲنی صوٗرت یا لفظٕ ورتاو چھُ کُنہِ معلوٗمٲتی تحریٖرَس منٛز تہِ آسان، یُس أسۍ صُبحَنَس اخبار پَران چھِ، یُس أسۍ کانٛہہ ٹٮ۪کٕسٹ پَران چھِ۔ اَما پوٚز معلوٗمٲتی تحریٖرَس منٛز باونہٕ آمُت سونٛچ یا معلوٗمات ہٮ۪کَن پَرَن وٲلۍ سٕنٛدِ باپَتھ صحیح تہِ ٲسِتھ تہٕ غلط تہِ، یعنی میٛانہِ باپَتھ چھَنہٕ اخبٲری نِوٕز، اخبٲری کالَم کانٛہہ صحیح خبر کِہیٖنۍ تہِ۔ اَتھ برعکس یُس خیال یا تجرُبہٕ شعرَس منٛز باونہٕ آمُت آسہِ، پَرَن وٲلۍ سٕنٛدۍ دٔسۍ سُہ خیال یا تجرُبہٕ صحیح یا غلط قرار دِنُک یا قبوٗل کَرنُک یا نہ کَرنُک چھُنہٕ سوالٕے وۄتھان، تِکیٛازِ پَرَن وول چھُ اَتھ باوَس منٛز پَنُن کُل ہُم وجوٗد ہٮ۪تھ آورنہٕ یِوان، تہٕ یُس یہِ آورنُک صوٗرت حال چھُ یہِ چھُ صرف تہٕ صرف اَمی تخلیٖقی زبٲنۍ یا تخلیٖقی یۄس اَمہِ لفظ گٔرمٕتۍ آسان چھِ، صرف تَمہِ کُے چھُ یہِ ماحصل، تَمہِ کُے چھُ یہِ قوت کہِ سُہ چھُ تَتھ تجرُبَس منٛز آورَن یِوان تہٕ تَتھ چھَنہٕ تَمہِ کٲفیتٕچ خبرٕے روزان کہِ یہِ چھا صحیح یا یہِ چھُ غلط، سُہ چھُنہٕ تَتھ تصورَس کُن گژھٲنی۔ تہٕ یِتھَے کٔنٮ۪تھ چھُ اَسہِ واریاہ چیٖز تِم یِم زَن اَسہِ باسان چھِ کہِ ہے یِم ہَسا چھِ شعرٕ زبٲنۍ ہِنٛدِ باپَتھ تہِ لٲزمی تہٕ یُس زَن شعرٕ زبان وَرتاے تہٕ تَسٕنٛدِ باپَتھ تہِ لٲزمی۔ مثلاً بعضے چھُ لفظَن آسان اَکھ احسٲسی معنی، بعضے ثقافتی معنی، بعضے تَوٲریٖخی معنی، مگر شٲعر ییٚمہِ ساتہٕ یِمَن وَرتاوان چھُ سُہ چھُ یِمَن اَمہِ نٮ۪بَر کٔڑِتھ نوٚو معنی دِوان، سُہ چھُکھ تَمہِ رٮ۪وایتی پَس منظرٕ منٛز کَڑان نٮ۪بَر تہٕ نٔوِس تخلیٖقی دُنیاہَس منٛز لٲگِتھ نوٚو معنی بخچان۔ مثلاً رسول میٖرُن مشہوٗر شعر چھُ، کیٛاہ مٲنٛز چھے زیبا ہاے ہاے کوٚرُت برپا، صد خوٗنہِ سیاووش جانانہٕ مَسروش۔ خوٗنہِ سیاووش چھُ اَکھ ایرٲنی تصوُر یَتھ منٛز یا یَتھ پَتہٕ کَنہِ بے گۄناہ قتلُک تصوُر کار فرما چھُ، مگر رسول میٖر چھُ پنٛنِس شعرَس اَمہِ ترکیب سۭتۍ، اَمہِ تصوُر سۭتۍ زوٗد معنی بَناوان، اَکھ نوٚو جہت دِوان۔ یِتھَے کٔنۍ چھُ بیٛاکھ ایرٲنی تصوُر کاغذی پیرہن، یَتھ عام معنی
تواریخی معنی چھو فریاد، اس کاغذی پیرہن لاگن اس تو سو اس آسن فریاد، مگر غلبن بنو ہو عام فریاد، ہو اس سماجی فریاد اس چھو سب نون تدتن اک نو پائے کر اک نو زد زو زد اک نو تصور، یعنی غالب سند شہرس من آسن نقش فریادی ہے کس کی شوقی تحریر کا، کاغذی ہے پیرہن ہر پے کرے تصویر کا، یعنی یم ساتن یہ سالک یہ بند یہ ٹھانڈن وول یل نیرن چھو یہ یہی کاغذی پھیرن لگت فریاد بنت، تو امس آسان ٹھانڈو امس آسان تلاش تمس تخلیق کار سند تمس تصویر بناون ول سند یم یہ خوبصورت تصویر گرمت آسان چھو بنومت آسان چھو، تو گویا غالب سند شعرس من چھن ات کاغذی پیرہنس سو روایتی معنی روزان اس ات صدین روایتس من چلان آمت چھو، تیل چھو صحیح یہ زی یس یہ تخلیقی زبان آسان چھے ات چھو آسان پتہ پتہ کنیت شعر سند اک قوت تخلیقی قوت اس ات پنس تخلیقی دنیا من گران تھوران چھو پیان چھو پن تخلیقی کوند من پیان چھو، اتھے کنیت چھو اسی مطلب درجن واد شعر ہیکو اس کوٹ کرت، مگر اک کت چھ صحیح زی یم ساتن اس وچھو کی اس یہ زبان چھاسن تخلیقی زبان اس امی تخلیقی زبان ہن لفظ آسن جس تخلیقی زبان ہن استعار آسن چھو علامت آسن چھو تشبیہ آسن چھو ترکیب آسن چھے، یہ چھے کنیتی فن پارس مز اچنک درواز بنان بلکہ ونو کونز بنان، لہذا چھو لفظ اہم، گویا یلی اس عام زبان ہز تخلیقی زبان ہز کت کرو ادبی زبان ہز کت کرو تت من چھو تمن لفظن اہمیت یمن تخلیقی معنی دن آمت آسی یمن استعارتی معنی دن آمت آسی یمن علامتی معنی دن آمت آسی یس لفظ تشبیہ بناون آمت آسی یس لفظ علامت بناون آمت آسی، تیلی چھو یہ صحیح زی یس عام لفظن معنی چھو ڈکشنری معنی چھو لغوی معنی چھو تصورتی معنی چھو روایتی معنی چھو تخلیقی زبان من ادبی زبان من سہ معنی بدلان، تو اک نو جہت رٹان اک نو معنی رٹان اک نو کوت رٹان تو اک نو دنیا برہ کن انان تو اک تمہ دنیا مختلف آکار تو انہار برہ کن انان، تو یہ گئی تخلیقی زبان یس پرن ولس ٹرانسپورٹ کرے اک جائے تلس تو تت صورت حالس من واتنس یا صورت حالس من پان شعر ہن آمت آسان چھو یا پن پان تم محسوس آسان کورمت چھو یس تمس عام نثری زبان واتناون چھن ممکن ہے کہ تس واتنائے نثری زبان عام نثری زبان او، تو یہ چھو ادبی زبان ہن صفت تو قوت تو امچ برقی حرارت، تخلیقی ادبک بیاک اہم بوگ چھو تم کے تخلیقی نثری صنف یمن مز افسان ناول تو ڈرامہ توجہ طلب صنف چھے، یمن تخلیقی نثری صنفن مز جو زبان ورتان یمن چھے سو زبان چھے بہرحال شعر زبانش مختلف، کیازی شعر زبان چھن گرامرکن حدودن تو حدن ماتحت، یل زن یمن تخلیقی نثری صنفن ہن زبان بہرحال گرامرچ یس امچ پابندی چھے تو تت چھے تمکن سردن ہن پابند چھے یمن تخلیقی صنفن ہن زبان، وں گو یمن تخلیقی صنفن مز جو زبان ورتان یمن چھے تت تہ چھ پنن تخلیقی اظہار تمن لفظن پتکن تہ چھ اک نو دنیا بارسس یوان تہ استعارتی اظہار تہ چھ یمن لفظن پتکن چھپت آسان تہ علامتی اظہار تہ، تہ امی اعتبار چھے یم تخلیقی نثری صنفن مز ورتاون ین واجن زبان
یِم زَن باقٕے اَسہِ چھِ مِثال تحقیٖقی نثر چھُ، تنقیٖدی نثر چھُ، تَوٲریٖخی نثر چھُ، علمی نثر چھُ، ساینسی نثر چھُ، یِمَن نثرَن نِش بِلکُل مُختلِف، کیٛازِ یَتھ چھُ تخلیٖقی اِظہار، یَتھ چھُ بہرحال تِمَن لفظَن الگ معنے، یِمَن لفظَن یِم یُس افسانہٕ نِگار یا ڈرٛاما نِوِس یا ناوَل نِگار پَنٕنٮ۪ن تخلیٖقی فَن بارَن منٛز باوَتھ دِوان چھُ، ییٚتٮ۪ن چھُنہٕ کانٛہہ پیرا پیش کَرُن مُمکِن، مگر بہٕ ہٮ۪مہٕ ناو اختر محی الدیٖنہِ ژَس افسانُک، یَتھ منٛز اَسہِ پوٗت أزکِس موٗجوٗدٕ اِنسان سٕنٛدِ کَربناک صوٗرت حالُک علامتی اِظہار چھُ، تہٕ گانٛٹھ یۄس اَتھ منٛز چھِ سۄ چھےٚ سانہِ سمٲجی نِظامُک علامتی اِظہار، یۄس یا سیٲسی نِظامُک علامتی اِظہار یۄس أزکِس اِنسانَس پَنٕنٮ۪ن پَنجَن تَل رَٹان چھِ، گویا کہِ اَتھ یۄس ورگہٕ زبان چھُ اَمیُک یُس علامتی اِظہار چھُ سُہ چھُ أتھۍ زبٲنۍ منٛز موٗجوٗد، یُس اَتھ باقٕے نثرَن نِش الگ کَڑان چھُ. یِتھَے کٔنۍ چھُ أمیٖن کٲمِل سُنٛد افسانہٕ سوال چھُ کَلُک، یُس دۄن مُلکَن ہِنٛدِس مُشترک سرحدَس سۭتۍ وابستہٕ ٲسِتھ أکِس مجبوٗر فردٕ سُنٛد حال باوان چھُ، ییٚلہِ أمِس لاشہِ سرحدَس پٮ۪ٹھ تھاندار اَپٲرِم پانَس کُن کَلہٕ کَران یَژھان چھُ تہٕ یَپٲرِم پانَس کُن کَلہٕ کَرُن یَژھان چھُ. اَتھ منٛز یۄس زبٲنۍ ہِنٛدۍ منٛز آیرٔنی وَرتاونہٕ آمٕژ چھےٚ، طنز وَرتاونہٕ آمُت چھُ، سُہ چھُ تَمہِ زبٲنۍ ہُنٛد تخلیٖقی اِظہار. یِتھَے کٔنۍ نِمو أسۍ یُس زَن اوترَے اَسہِ اَفسانہٕ بوٗز یَتھ گرُپَس منٛز شکیٖل الرحمان سُنٛد بہٕ موٗدُس نہٕ، تَتھ منٛز یُس کِردار چھُ سُہ چھُ مَران أزکہِ کووِڈ سۭتۍ، مگر پَتہٕ چھِ تٔمِس سٲری ژَلان ترٛٲوِتھ تہٕ پَتہٕ چھُ بیٛاکھ آسان اورٕ سُہ لاش یِمَن لاشَن چھُ گژھان پھِرتھُرٕ، مُسلمان سٕنٛز لاش چھِ گژھان کِرٛسچَن سٕنٛدِس مَزارَس منٛز تہٕ کِرٛسچَن سٕنٛز لاش چھِ گژھان مُسلمان مَرگُزارَس منٛز، تہٕ پَتہٕ چھُ أمِس یِوان خیال، أمِس یُس مُسلمان کِردار چھُ آسان لاش آسان چھُ أمِس یِوان خیال اگر ہُہ زِنٛدٕ گوٚو تہٕ سُہ کَتہِ گژھِ پَتہٕ دَفَن، سُہ کوٚت گژھِ پَتہٕ. اَتھ زبٲنۍ پٔتۍ کِنۍ یُس علامتی اِظہار چھُ، اِستعارٲتی اِظہار چھُ، بٔلکہِ وَنو یُس آیرٔنی چھُ، یُس تنزیہ لہجہِ چھُ یِمَن لفظَن منٛز بٔسِتھ، سُے چھُ اَتھ تخلیٖقی زبٲنۍ ہُنٛد وَر دِوان، پرواز دِوان، تہٕ یِہوے چھُ اَتھ باقٕے نثری صِنفَن نِش یا باقٕے نثری صِنفَن ہٕنٛز زبٲنۍ نِش الگ کَڑان یا عام زبٲنۍ نِش الگ کَڑان. یِتھَے کٔنۍ چھُ اَسہِ ییٚمہِ ساتہٕ ناولٕچ کَتھ کَرو، مےٚ چھُ کوٚرمُت أکِس ناولَس پٮ۪ٹھ تبصُر، یہِ چھُ سُہُن ڈاکٹر سُہُن کولجی سُنٛد، یَتھ ناو چھُ یوٚتام سٲرۍ پیٚٹھۍ گوم. یہِ ناوَل چھُ یُس زَن 2014 منٛز کٔشیٖرِ منٛز سٲلاب آو، یہِ چھُ اَتھ پوٚت منظر، أتھۍ منظرنامَس منٛز چھُ ناوَل لیکھنہٕ آمُت، مگر اَتھ پَتہٕ کَنۍ چھُ پَتہٕ سۄ سٲرٕے کٔشیٖر یَتھ یۄس کٔشیٖر سٲنِس تَوٲریٖخَس منٛز یا تہٕ چھیی نہٕ یا تہٕ ٲسِتھ تہِ ہاونہٕ تہٕ باونہٕ آمٕژ چھَنہٕ کیٚنٛہہ. مطلب بہٕ پَرٕ اَمہِ ناولُک اَکھ لۄکُٹ پیرا کوٹ. روٗسٕکۍ صدر جناب کرٛسچوف واتَن آز کٔشیٖر تہٕ سرینگرَس شہرَس منٛز یی جایہِ جایہِ تِہُنٛد شایان شان استعمال کرنہٕ، لوٗکَن چھِ یِوان گُزٲرِش کرنہٕ زِ تِم نیرَن وۄزٕلۍ جھنڈٕ ہٮ۪تھ سڑکَن پٮ۪ٹھ، اَن کوٹ. گوٚو اَتھ لۄکٹِس پیراگرافَس منٛز چھِ اَکھ بٔڑ حقیٖقت، اَکھ دور، اَکھ تَوٲریٖخی زیوٗٹھ دور، تہٕ تَمہِ تَوٲریٖخی دورُک صوٗرتِ حال، یہِ دور اگر باوُن آسہِ ہِسٹورِیَنَس، تَوٲریٖخ دانَس، سُہ باوِ دۄن ہَتَن صفن پٮ۪ٹھ، یہِ ترٛٮ۪ن ہَتَن صفن پٮ۪ٹھ، مگر یِہوٚے ناول نِگار چھُ اَمہِ داستانُک، اَمہِ دورُک ژورَن لفظَن منٛز تِتھ کٔنۍ باوان زِ اَسہِ چھُ سورُے یِوان برونٛہہ کَنۍ کہِ سورُے حال کیٛاہ گژھِ آسُن، تہٕ پَتہٕ یُس اَمیُک تنزیہ اِظہار چھُ، لہجہِ چھُ، سُے چھُ تخلیٖقی زبٲنۍ ہُنٛد بُنیٲدی وَل گۄن. یِتھَے کٔنۍ نِمو ڈرٛاما سُیا، یَتھ پَتہٕ کَنۍ سون تَوٲریٖخ چھُ، سُہ چھُ تَمہِ زبٲنۍ ہِنٛدِ اِستعمال سۭتۍ تَمہِ تَوٲریٖخی دورٕچ حقیٖقت برونٛہہ کُن یِوان. تہٕ یِتھ کٔنٮ۪تھ چھُ یِوان أکِس ڈرٛاماہَس منٛز، أکِس ناولَس منٛز، أکِس اَفسانَس منٛز کَتھ، واقعہٕ، پٕلاٹ، کہانی أکِس تِژھِ زبٲنۍ منٛز باونہٕ یۄس زبان عام زبٲنۍ نِش مُختلِف چھِ، نثری زبٲنۍ نِش مُختلِف چھِ، تہٕ یِہوٚے گٔے تخلیٖقی زبان.
کیازِ یِہے تخلیقی زبان چھِ أکِس شخصس، أکِس پَرن وٲلِس، أکِس نٔیِس دُنیاہَس منٛز واتناوُن، أکِس تَوٲریٖخی دُنیاہَس منٛز واتناوُن، أکِس پَتھ کالَس منٛز واتناوُن، أکِس ثقافتی دُنیاہَس سۭتۍ مُتعٲرِف کَران. تہٕ تِکیٛازِ اَتھ منٛز یِم لفظ وَرتاونہٕ آمٕتۍ چھِ آسان تِمَن لفظَن پَتہٕ کَنۍ چھُ آسان اَکھ دُنیا چھِپِتھ چھُپِتھ. تہٕ ییٚمہِ ساتَن پَرَن وول پَران چھُ سُہ چھُ لفظَس پَتہٕ کَنۍ اَکھ نوٚو دُنیا وٕچھان، اَکھ نوٚو آکار وٕچھان، اَکھ نوٚو ڈرٛاما وٕچھان، تَتھ ڈرٛاماہَس منٛز کِردار وٕچھان، تَتھ ڈرٛاماہَس منٛز منظر وٕچھان، تَتھ تِمَن منظرَن منٛز پَتہٕ بَدَل وۄنۍ اَنہار وٕچھان، تہٕ یُس نہٕ عام زبٲنۍ منٛز مُمکِن چھُ کینٛہہ. تہٕ یِہے گٔے تخلیٖقی زبان. تہٕ باقٕے ہیٚکن اَتھ مُختلِف بیٚیہِ تہِ گوشہٕ ٲسِتھ، تہٕ وٕنکیٚنَس چھُ یہِ کٲفی. شُکریہ دوستو. پروفیسر شاد رمضان صٲبُن وایِس ٹرٛیک ترٛےٚ ٲسۍ ترٛٮ۪نوَے یِم تِمو یہِ کَتھ سَمجاونہٕ خٲطرٕ رِکاڈ چھِ کٔرمٕتۍ کہِ اَدبی زبان کیٛاہ گٔے. تہٕ تِمو چھُ پنٛنہِ بِترِ تہٕ پنٛنہِ علمہٕ تہٕ پنٛنہِ فہمہٕ کٔرمٕژ کوٗشِش سَمجاونٕچ. تہٕ أسۍ تہٕ تُہۍ تہِ بوزو یہِ, اَسہِ بوٗز یہِ, تُہۍ ٲسِو بوزان تہِ. تہٕ بہٕ کَرٕ پنٛنٮ۪ن دوستَن یہِ گُزٲرِش, تُہۍ ہیٚکِو شاد رمضان صٲبَس ڈایریکٹ سوال تہِ کٔرِتھ اَتھ بارَس منٛز کہِ تِمو فرمومُت یِمَن ترٛٮ۪ن ٹرٛیکَن منٛز کُنہِ جایہِ آسہِ وضاحت ضوٚرَتھ, کُنہِ جایہِ آسہِ مٔزیٖد کانٛہہ اِضافہٕ ضوٚرَتھ, یا کُنہِ جایہِ آسہِ پَنُن کانٛہہ خیال پِلناوُن یُس نہٕ شاد رمضان صٲبَن اَتھ منٛز گوٚنٛڈمُت چھُ یا مُجرا اوٚنمُت چھُ. تہٕ تُہۍ ہیٚکِو پروفیسر شاد رمضان صٲبَس سوال تہِ کٔرِتھ, پَنُن راے تہِ دِتھ. تہٕ شاد رمضان صٲب چھِ اٮ۪ویلیبٕل, تِم کَرَن تشرفی سان سوالَس جواب دِنٕچ کوٗشِش. آداب. پروفیسر شاد رمضان صٲبُن یہِ ژَتجِہَن مِنٹَن ہُنٛد لگ بگ اِنٹلیکچُوَل ڈِسکورس اوس سٮ۪ٹھاہ شاندار. یہِ زبان, یہِ رِسٲرٕچ, یہِ تحقیٖق چھِ واقعی پانہٕ تَمہِ زبٲنۍ ہِنٛز علامت تہٕ تَمہِ زبٲنۍ ہِنٛز باوَتھ یہِ زَن اَسہِ آز موضوٗع چھُ, تخلیٖقی زبان, لِٹرٔری لینٛگویج. سٮ۪ٹھاہ اَصٕل پٲٹھۍ تہٕ سٮ۪ٹھاہ مطلب کیٛاہ وَنہٕ بہٕ, سٮ۪ٹھاہ ایلوکوینٛٹلی وَرتوو یِمو تہٕ بووُکھ کہِ زبان کِتھ پٲٹھۍ چھِ پَنُن رنٛگ, پَنُن روٗپ بدلاوان ییٚمہِ ساتَن اَکھ شٲعر یا اَکھ تخلیٖق کار تَتھ پنٛنہِ حِسابہٕ استعمال کَران چھُ. یعنی سُہ کِتھ پٲٹھۍ چھُ تَمِکۍ معنی شیڈٕس بدلاوان تہٕ نٔے معنی عطا کَران یِم زَن یَکدَم سٲنِس کولوکیلَس منٛز وَسان چھِ. بُنیٲدی یۄس زَن یِمو کَتھ وَنہِ سۄ وَنہِ یِمو کولوکیل لینٛگویج تہٕ سٹینڈاڈ لینٛگویج. یعنی کولوکیل یۄس یِم عام فہم زبان استعمال کَران چھِ, یَتھ أسۍ مطلب عام گُفتگوٗہٕچ زبان, یعنی بازر گژھو, چیٖز اَنو, دُکاندارَس سۭتۍ کَتھ کَرو, رِکشا وٲلِس سۭتۍ کَتھ کَرو, میٹاڈورَس منٛز کَتھ کَرو, یا کٲنٛسہِ سۭتۍ یا گَرَس منٛز کَتھ کَرو, یۄس زَن بالکل سانہِ کوٚمنِکیشنٕچ لینٛگویج چھِ, یۄس سانہِ مطلب روزمَرہ زندگی ہِنٛز لینٛگویج چھِ. بیٛاکھ چھِ سۄ لینٛگویج یۄس زَن ہیٚچھنٕچ لینٛگویج چھِ, تہٕ سۄے لینٛگویج چھِ کلاسَن منٛز, کلاس روٗمَن منٛز بَچَن تہِ ہیٚچھناوان, تِکیٛازِ تَتھ منٛز چھُ زبٲنۍ ہُنٛد صحیح چُست دُرُست گرٛامَر, تہٕ تَتھ منٛز چھُ اگر شٲعری آسہِ تہٕ تَتھ منٛز چھُ تِمَن میٹافَرَن ہُنٛد, تِمَن سِملِیَن ہُنٛد, تِمَن ایلگریَن ہُنٛد استعمال یِم زَن مطلب لفظو سۭتی تھُرنہٕ آمٕتۍ چھِ مگر معنے بسیار معنے چھِ باوان, یہِ زَن اٮ۪پرٮ۪نٛٹلی باسان چھُنہٕ مگر آسان چھُ. میون اَکھ لۄکُٹ سِمپٕل سوال چھُنہٕ یہِ, مگر سوال ہٮ۪کو نہٕ اَتھ ؤنِتھ, مگر میون اَکھ اَکھ خدشہِ چھُ کہِ شٲعری منٛز چھُ یہِ ٹھیٖک, تِکیٛازِ شٲعری منٛز چھِ یہِ زبان میٹافَرو سۭتۍ, سِملِیو سۭتۍ, ایلگری سۭتۍ, سِمبلو سۭتۍ, علامتو, تشبیہو سۭتۍ ڈِفرینشیٹ گژھان کولوکیلہٕ نِش, یعنی یہِ چھُ اَمیُک درجہٕ چھُ کھسان, تہٕ أسۍ چھِ وَنان کہِ یہِ گٔے لِٹرٔری لینٛگویج. مگر ییٚمہِ ساتہٕ أسۍ فِکشَنَس پٮ۪ٹھ یِوان چھِ,
یعنی ییٚلہِ أسۍ افسانٕچ کَتھ کَرو، ناولہِ ہِنٛز کَتھ کَرو یا ڈرٛامہٕچ کَتھ کَرو، تَتٮ۪ن چھِ أسۍ مجبوٗر، تِکیٛازِ تَتٮ۪ن چھُ کِردار بولان منٛزٕ، نریٹر تہِ چھُ وَنان، نریٹر تہِ چھُ نریٹ کَران، مگر زیادٕ تر چھِ کِردار بولان یا زیادٕ تر چھُ کِردارَن ہٕنٛز زبان آسان سۄ، تہٕ تِم چھِ اَکہِ خاص سمٲجی پس منظر پٮ۪ٹھ ؤتھمٕتۍ آسان، تِمن چھُ اکھ خاص بیک گراوُنٛڈ آسان، لِہذا چھِ تِم تَمہِ بیک گراوُنٛڈٕ پٮ۪ٹھ آسان تہٕ بیک گراوُنٛڈٕچی زبان ہٮ۪تھ آسان، اگر تِمن بدل کانٛہہ زبان دِمو سۄ لَگہِ نہٕ تہٕ نہ سَجہِ تِمن. میون چھُ یہِ کہِ ییٚمہِ ساتہٕ أسۍ یہِ کُلوکیل عام زبان تٔمِس کَرٮ۪کٹَرَس دِوان چھِ یا تِمن افسانَن منٛز لَبان چھِ یا تِمن ڈرٛاماہَن منٛز اَتھِ چھِ یِوان یا تِمن ناولَن منٛز لَبنہٕ چھِ یِوان، تَمہِ ساتَن گٔیا سۄ لِٹرٔری لینٛگویج کِنہٕ أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ تَتھ منٛز چھَنہٕ لِٹرٔری لینٛگویج آسان، تَتھ منٛز چھَنہٕ اَدبی زبان آسان، نمبر اَکھ، تِکیٛازِ سٲری افسانہٕ ہٮ۪کَن نہٕ سِمبالِک یا میٹافارِکَل ٲسِتھ، مگر میٹافارِکَل تہِ اگر آسَن، سِمبالِک تہِ اگر آسَن، مگر کَریکٹَر چھُ بولان پنٛنی کولوکیل، پنٛنی زبان. نمبر زٕ چھُ کہِ کیٛاہ پرٛوزِ ہِنٛز زبان یۄس زَن آسان چھِ، یعنی سۄ چھا نان سٹینڈٲڈ زبان یا سۄ چھا کولوکیلٕے تہٕ سۄ چھَنہٕ لِٹرٔری لینٛگویج بٔنِتھ ہٮ۪کان. ترٛیِم پویِنٛٹ چھُ یہِ مےٚ وۄتھان ذہنَس منٛز، مطلب اَتھ کَنٹِنیوٗٹی منٛز، کہِ اَسہِ ہٮ۪کوا تِژھ لِبَرٹی نِتھ کہِ أسۍ ہٮ۪کو یَتھ منٛز تہِ، فِکشَنَس منٛز تہِ، سۄے سِٹَنڈٲڈ لینٛگویج یۄس زَن کولوکیل نِش الگ آسہِ، یِتھ پٲٹھۍ أسۍ پویٹرٛی منٛز استعمال کَران چھِ، تِتھ پٲٹھۍ استعمال کٔرِتھ، حالانکہِ کُنہِ ساتَن چھُ آسان نریٹِو پارٹ تَتھ منٛز تہٕ گژھان چھِ استعمال، مگر عام طور چھِ سۄ، مطلب فِکشَن سون، اَکہِ خاص سِوَل سوسایٹی ہُنٛد پیداوار آسان، اَکہِ خاص سایکی ہُنٛد پیداوار آسان، اَکہِ خاص ذہنہٕ منٛز نیران، سایکولاجِکَل کَنفِلِکٹ منٛز نیران. یعنی اگر أسۍ میٹامارفاسِز کافکا سٕنٛز تہِ پَرو یا جیمٕز جایِس سٕنٛز یوٗلِسِز پَرو، یِم زَن ساروی کھۄتہٕ زَبردست زِندگی ہِنٛزِ ایبسٲڈِٹی ہِنٛز کَتھ چھِ کَران، زِندگی ہِنٛدِ ڈِسٹارشَنٕچ کَتھ چھِ کَران، مگر تِمَن منٛز تہِ چھِ یہِ کولوکیل لینٛگویج درٛیٖنٛٹھۍ گژھان. بہٕ چھُس گۄڈٕ کَران شُکریہ شکیٖل صٲبُن تہٕ شہباز حقبٔری صٲبُن یِمو مےٚ موقعہٕ دیُت پَنٕنۍ کینٛہہ کھٔنٛڈۍ پھٕٹۍ لفظ باونُک. دوٚیِم مشکوٗر چھُس بہٕ کول صٲبُن، یِمو سنجیٖدگی سان بوٗز میون یہِ اڈگُر مڈگُر تقریٖر، تہٕ یِمو تُلۍ کینٛہہ سوال یِم زَن بُنیٲدی سوال چھِ، مگر کینٛژَن سوالَن چھُ مےٚ گۄڈَے جواب دیُتمُت ترٛیٚمِس کِلپَس منٛز، زِ شعر زبان یۄس چھِ آسان سۄ ہسا چھِ آسان فِکشَن چہِ زبٲنۍ نِش ہنا مُختلِف، کیٛازِ ہُتھ چھُ آسان گرٛیمرٕچ پابنٛدی، یَتھ چھَنہٕ آسان گرٛیمرٕچ پابنٛدی، ییٚمہِ اعتبارٕ زِ اگر گرٛیمرٕچ پابنٛدی یُس زبٲنۍ یَتھ زبٲنۍ منٛز آسہِ سۄ زبان آسہِ بہرحال تَتھ آسہِ اَکھ تسلسل، سۄ آسہِ نہٕ تیٖژ پیچیٖدٕ تہٕ سۄ آسہِ نہٕ تیٖژاہ ؤلِتھ زبان کینٛہہ. اَمہِ لحاظ چھِ فِکشَنٕچ زبان ہنا شٲعری ہِنٛدِ زبان نِش الگ. یُتُے یوت نہٕ کینٛہہ، بٔلکہِ چھی کہِ اَتھ منٛز یۄس کہانی ہُنٛد پَن چھُ، یُس منظر باونُک وسیٖلہٕ چھُ زبان یا کِردار گَرنُک وسیٖلہٕ یۄس زبان چھِ، سۄ چھِ بہرحال اَکھ نثری زبان آسان کہِ سۄ ہیٚکہِ نہٕ تیٖژ تخلیٖقی طور ٲسِتھ وٕٹھِتھ یُس زَن اَسہِ شعر زبان آسان چھِ، کیٛازِ شعر زبان چھِ بالکُل زیادٕ پَہَن آسان اِستعارَن منٛزٕے. دوٚیِم سوال چھُ یِہُنٛد کہِ ہے کِردارَس کۄس زبان دِمو أسۍ، أمِس چھَنہٕ بوٚڑ افسانہٕ نِگار کیٛاہ، افسانہٕ نِگار چھُ سُے کامیاب آسان یُس نہٕ کِردارَس پَنٕنۍ زبان آپراوِ، پَنٕنۍ زبان پُشراوِ. گوٚو کِردار اگر ڈاکٹر آسہِ سُہ گژھِ پَنٕنۍ پیشوَرانہٕ زبان بولُن، اگر کِردار موٚزوٗر آسہِ سُہ گژھِ پَنٕنی زبان بولُن، اگر کِردار ادیٖب آسہِ سُہ گژھِ پَنٕنی زبان بولُن. ییٚتنَس وۄنۍ کِردارَس نٮ۪بر زبان آسان چھِ کُنہِ اَفسانَس منٛز، ناولَس منٛز یا ڈرٛاماہَس منٛز، تَتِنَس آسہِ بہرحال کِردار سٕنٛز زبان، أمۍ سٕنٛز تخلیٖقار سٕنٛز زبان، مگر ییٚلہِ سُہ پَتہٕ کِردارَس زبان دِوان چھُ، سُہ چھُ تٔمِس کِردارَس تٔمۍ سٕنٛزٕے زبان دِوان، تٔمۍ سٕنٛدسٕے ماحولَس منٛز ترٛاوان، تہٕ ییٚلہِ
کردارس پنی مخصوص زبان دن یہ تو پنس مخصوص ماحول مز تراؤن یہ تیل چھو سو افسان نگار یا ونو ڈرامہ نویس یا ناول نگار کامیاب آسان اس ہسا آسان اس مثال شعری ہن زبان تو افسان زبان یہ بالکل مختلف آسان حالانکہ کینچو کر کوشش کول سب آسان بالکل واقف کہ کینچو کر ایبسرڈ افسانہ باونچ کوشش تو تر مز تمو زبان ورتو ست آئی تمی انداز ورتاؤن مگر یل پتہ وچن یہ کت باور کران زی تم افسان ہسا گئے ایسی ایبسرڈیٹی ہندس فوشنس مز فوشن زد تو پتہ درو نا تمن معنی کی افسان چھن شاعری کی ڈرامہ چھن شاعری کی حالانکہ یل پرون قدیم یونانی عرب ادب پران سہ شاعری مگر اس پتہ امچ وار وار حیت بدلے سو ونکن سو نصری زبان تو شعرہ تکر تہ پن میٹافارک لینگویج سمبولک لینگویج تو لہذا چھو ضروری کہ اس زن فکشن زبان سو الگ زبان شعر زبان نشن. السلام علیکم شاد صٲب. جناب تہند یہ لیکچر بوز تو بہ ون یہ سیود باسان زِ نسا واٹ اے پروفیسر مینس زِ کِتھ کنیتھ چھُ بانہ بانہ سترِ سترِ جملہٕ جملہٕ لفظہٕ لفظہٕ کِتھ کنیتھ ہیٚچھناوان چھُ تہٕ ادبی زبان کیاہ گٔے تخلیقی زبان کیاہ گٔے تہٕ لفظن تہٕ ادبی زبٲنۍ کیاہ چھُ پانہٕ ؤنۍ واٹ لفظی تہٕ یۄس روزمرہ زبان چھِ سۄ کیاہ چھِ تہٕ یہِ چھُ بَڑٕ باغِ بُرُت لیکچر تہٕ اَتھ باغِ بُرتِس لیکچرس کوٚر مےٚ کوٚر استفادٕ کوٚر مےٚ امہِ نِش تہٕ بہٕ چھُس امہِ خٲطرٕ تُہُنٛد شُکُر گُزار تہٕ بالکل مےٚ چھُ اتفاق زِ یۄس زن تخلیقی زبان چھِ آسان تہٕ سۄ چھِ آسان بالکل میٹافارِک چھِ آسان تہٕ یُس معنی چھِ آسان یِم زَن سِکہٕ بنٛد معنی چھِ آسان تہٕ یہِ چھِ تِم حدوٗد پرٛاٹان تہٕ تِمو حدوٗدو نٮ۪بر چھِ نیران تہٕ پَتہٕ چھُ اَکھ اِستعارٕ چھُ تہٕ سُہ چھُ دِوان ڈِفرَنٛٹ معنی تہٕ ییٚلہِ سُہ اِستعارٕ ییٚمہِ ساتَن معنی چھُ دِوان پَتہٕ چھِ تَمِکۍ مُختلِف معنی چھُ تِم چھِ میٖنِنٛگ شیڈٕس چھِ تہٕ تَمہِ سۭتۍ چھُ گژھان یَتھ زَن أسۍ معنی آفریٖنی تہِ چھِ وَنان تہٕ مگر ییٚتِنَس چھُ مےٚ تھوڑا بہت یعنی کَنفیوٗجَن سُہ چھُنہٕ مےٚ ییٚتھٕے یوت کینٛہہ تہٕ سُہ ووت میٛٲنِس ذہنَس منٛز ووت سُہ واریاہ کالہٕ پٮ۪ٹھ تہٕ چھُ گژھان مٔنٛزۍ چھُ گژھان اَتھ سُہ نہ سُہ اَنٛد بُر میلان تہٕ مٔنٛزۍ چھُ بیٛاکھ کَتھاہ گژھان تہٕ بیٛاکھ چیٖزاہ پَران بیٛاکھ چیٖزاہ بوزان تہٕ یہِ چھُ بیٚیہِ تہِ واتان توٚتھٕے تہٕ بہٕ چھُس بالکل یہِ مےٚ چھُنہٕ کُنہِ ڈِسکَشَنَس چھُنہٕ مےٚ دَس تُلُن کینٛہہ مےٚ چھُ جَسٹ پَنُن کَنفیوٗجَن اَکھ تہٕ یہِ اگر کَنفیوٗجَن دوٗر گژھِ تہٕ سُہ کَنفیوٗجَن گوٚو نہٕ کَم اَز کَم گوٚو نہٕ مےٚ یۄس زَن وٕنۍکٮ۪س تُہٕنٛز یہِ زَن یہِ بَڑٕ خوٗبصوٗرت لیکچَر تہٕ بَڑٕ مبسوٗط لیکچَر مُفصل لیکچَر اَمہِ پَتہٕ تہِ روٗد مےٚ سُہ کَنفیوٗجَن یِتھَے کٔنٮ۪تھ تِکیٛازِ أسۍ چھِ اَکثر وَنان ہے یُس زَن اَمیُک سُہ اِستعارٲتی نِظام چھُ علامتی نِظام چھُ أسۍ چھِ عام پٲٹھۍ چھِ سٲنۍ یِم زَن نقاد چھِ سُہ اِستعارٲتی تہٕ علامتی چھُ زَن تہٕ یہِ چھُ اَکی پرٛاژِ وَنان تہٕ اگر اِستعار چھُ تہٕ علامت چھِ اِستعارَس تہٕ علامتَس کیٛاہ فرق چھِ تہٕ اِستعارَے گوٚوا علامت علامتی گٔیا اِستعارٕ کِنہٕ یِمَن چھِ ڈِفرَنٛٹ میٖنِنٛگٕس تہٕ یِم چھِ الگ الگ طٔریٖقَس منٛز یِوان استعمال کَرنہٕ مےٚ گوٚژھ تھوڑا بہت اَتھ پٮ۪ٹھ میون کَنفیوٗجَن دوٗر کَرُن تہٕ بیٛاکھ یۄس کَتھ زَن یِمو ڈاکٹر سون لال کول صٲبَن ؤنۍ تہٕ بہٕ چھُس بالکل تَتھ سۭتۍ اِتفاق کَران زِ افسانوی زبان چھِ بہٕ وَنہٕ یُتُے یوت نہٕ کینٛہہ ییٚمہِ ساتہٕ أسۍ ادبی زبان بہٕ وَنہٕ نہٕ تخلیٖقی زبان وَننہٕ کینٛہہ بہٕ وَنہٕ اگر ادبی زبان چھِ تہٕ یۄس زَن اَسہِ سٲنۍ تنقیٖدی زبان چھِ تَتھ منٛز گژھِ آسُن بالکل اے میٹافارِک یَتھ منٛز نہٕ میٹافَرُک آسہِ عمل دخل کِہیٖنۍ تہٕ
اگر اسہِ تنقیٖدی زبٲنۍ منٛز تہِ اگر میٹافٲرٕس اسہِ استعمال کٔرۍ تہٕ تَمہِ سۭتۍ گٔے میٖنِنٛگٕس تَتھ درٛایہِ میٖنِنٛگ شیڈٕس درٛایہِ مُختلِف تہٕ تَمہِ سۭتۍ گژھِ نہٕ کَنوے گژھِ نہٕ تہٕ یۄس زَن یہِ تنقیٖدٕچ زبان چھِ سۄ گژھِ ہا آسٕنۍ یِہوٚے کوٚمنِکیشنٕچ زبان کِنہٕ سۄ گژھِ آسٕنۍ بدل کینٛہہ زبان تہٕ یہِ اَتھ پٮ۪ٹھ یہِ چھُنہٕ تیوٗت بوٚڑ مسلہٕ کینٛہہ تہٕ اَتھ اگر کَرو اورٕ یورٕ ہَمتو سَمت تہٕ سَمتھو تہٕ اَتھ پٮ۪ٹھ ہٮ۪کو کُنہِ مگر یُس یہِ علامت تہٕ اِشتِہارُک چھُ یہِ چھُ مےٚ ہاٹ کَران واریاہ کالہٕ پٮ۪ٹھ تہٕ اگر اَتھ پٮ۪ٹھ گژھِ ہا مےٚ پرٛوفیسَر شاد صٲب اَتھ پٮ۪ٹھ وَنہَن مےٚ یا ڈاکٹر کول صٲب یا بیٚیہِ تہِ کانٛہہ دوس اگر ییٚتِنَس یہِ پھُٹ کَڑِ ہا تہٕ سُہ روزِ ہا واریاہ میٛانہِ خٲطرٕ پٔرسٕنلی بہٕ وَنہٕ میٛانہِ خٲطرٕ روزِ ہا سُہ واریاہ فٲیدٕ بخش سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ نذیٖر آزاد صٲب تُہُنٛد سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ بوٗزوٗ میون یہِ کھوٚنٛڈ پھُٹ تقریٖر پَتہٕ آوُ پَسنٛد تہِ تَمہِ باپَتھ بیٚیہِ اَکہِ لَٹہِ شُکریہ یُس یہِ اِشتِہار تہٕ علامت بیوٚن کَڑُن چھُ بَڑٕ مُشکِل مگر تہِ کٔرِتھ چھُ یِمَن الگ دُنیا تۄہہِ چھا خبر اَسہِ سارنٕے چھےٚ خبر یہِ مثلاً أسۍ چھِ وَنان کہِ ہے رحمان پھوٚل گۄلاب یہِ گوٚو اِشتِہار رحمان چھُ مٲدانہِ جنٛگَس منٛز سٕہہ یہِ گوٚو اِشتِہار رحمان پھوٚل زَن تہٕ غۄلاب یہِ گٔے تشبیہ رحمان چھُ مٲدانہِ جنٛگَس منٛز زَن تہٕ سٕہہ لَڑان سٕہہ ہیوٗ لَڑان یہِ گٔے تشبیہ کربلا چھُ اَکھ جاے أکِس جایہِ ہُنٛد ناو أکِس سیٚکہِ صحراوُک ناو مگر اَتھ سیٚکہِ صحراوَس منٛز یُس واقعہٕ سَپُد یُس ٹرٛیجڈی سَپُد یُس المناک حٲدثہٕ سَپُد وٕنکیٚنَس یُس کربلا أسۍ وَرتاوان تَتھ أسۍ چھِنہٕ جاے وَرتاوان کِہیٖنۍ أسۍ چھِ وَنان کہِ ہے اگر کُنہِ جایہِ أسۍ گژھو کُنہِ جایہِ اَسہِ کانٛہہ زَبردَست ٹرٛیجڈی آز سَپٕزمٕژ أسۍ چھِ وَنان اَتہِ اوس کربلا گوٚو کربلا بَنیو علامت اَکہِ غمناک اَکہِ المناک حٲدثُک یہِ گوٚو علامتی اِظہار اگر وۄنۍ کربلا وَرتومُت آسہِ کٲنٛسہِ غمہٕ کِس معنیَس منٛز ٹرٛیجڈی ہِنٛدِس معنیَس منٛز أسۍ کَرو سُہ علامتی اِظہارَس سۭتۍ شٲمِل علامتَس منٛز شٲمِل مثلاً اَسہِ چھُ مشہوٗر نظم شمس فقیٖرٕنۍ شِنیا گٔستٕے اَتھ منٛز چھِ ترٛےٚ کِردار کاو راتہٕ مۄنٛگُل تہٕ بیٛاکھ چھُ راز ہونٛز یِم ترٛیشوَے چھِ اَسہِ تمثیٖل کٲشرِس منٛز اَکھ تمثیٖل گوٚو اَتھ شمس فقیٖرنہِ اَتھ نظمہِ منٛز چھِ یِم ترٛیشوٕنی کِردارَن تمثیٖلی انداز بٔلکہِ چھِ تٔمۍ وَرتٲومٕژ سۄ تمثیٖل اَکھ تہٕ یِمَن ترٛیشوٕنی کِردارَن چھُ تمثیٖلی انہار مگر یِمَن کِردارَن سۭتۍ یِم وابستہٕ اَسہِ تصوٗرات چھِ تِمَن چھُ علامتی رنٛگ أسۍ چھِ وَنان کہِ یِمَن تمثیٖلی کِردارَن ییٚلہِ أسۍ کَتھ کَرو أسۍ وَنو یِم ہَسا چھِ علامتی کِردار حالانٛکہِ چھِ تمثیٖلی کِردار مگر یِمَن تمثیٖلَن پَتہٕ کَنۍ چھُ یِمَن تمثیٖلی کِردارَن پَتہٕ کَنۍ یُس تصوُر چھُ سُہ تصوُر چھُ أسۍ علامتی طور پیش کَران تہٕ لِہٰذا چھُ ییٚلہِ شعرَس منٛز أسۍ وَرتاوو علامت کانٛہہ نظم یِتھ کٔنۍ مےٚ ووٚن نابٕدۍ بار یہِ چھُ اِشتِہار اوم پَن یہِ چھُ اِشتِہار اگر اَسہِ وَرتاوو مِثال أسۍ وَرتاوہون سوٚدُر یہِ چھُ اِشتِہار بَنان مگر اگر أسۍ تَتھ تصورَس منٛز وَرتاوہون ییٚتہِ اَمہِ کِس تصور قٕسمَس سَنٮ۪ر آسہِ اَسہِ باوُن سَنٮ۪ر آسہِ باوُن اَمہِ کِس کُشادگی آسہِ باوٕنۍ تَمہِ ساتَن بَنہِ سَمنٛدر علامت تہٕ مےٚ کوتاہ توٚگ وَنُن تہٕ تۄہہِ کوتاہ کٔرِو اَسہِ اِتفاق کیٛازِ یہِ چھُ بَڑٕ مُشکِل موضوٗع تہِ تہٕ یَتھ جایہِ کَم یوٚتام تۄہہِ ووٚنوُ تنقیٖدی زبٲنۍ ہُنٛد سوال بہرحال گژھِ تنقیٖدی زبان آسٕنۍ عام فہم مگر کُنہِ ساتہٕ چھُ پٮ۪وان وَرتاوُن ییٚمہِ ساتَن مےٚ پانَے اِشتِہار کٔرِ ڈِسکَس تَمہِ ساتَن یی ضٔروٗری یہِ زبان بَنہِ کُنہِ ساتَن تَمہِ اَندازٕ بیٚیہِ تہِ ہَنا کول صٲب تۄہہِ ووٚنوُ بَجا کَتھ کہِ یہِ چھُ تخلیٖقارَس تامَتھ کہِ تٔمِس کوتاہ تخلیٖقی بِتُر آسہِ تٔمۍ سُنٛد تخیلی دُنیا کوتاہ کُشادٕ آسہِ تہٕ پَتہٕ کوتاہ آسہِ تٔمۍ سُنٛد تخلیٖقی قوتھ تہٕ تَتھ کُس کوتاہ پرواز آسہِ کِرٛییٹِو لینٛگویج کِرٛییٹِو لینٛگویج چھِ گَرنہٕ یِوان تَوَے سۄ کِرٛییٹِو لینٛگویج سۄ چھِ کِرٛییٹ کَرنہٕ یِوان گَرنہٕ یِوان
گوٚو کہِ افسانَس منٛز تہِ یۄس أسۍ زبان ورتاوان چھِ سۄ تہِ چھِ أسۍ کرٛیٹ کران حالانٛکہِ مےٚ ووٚن گۄڈٕ کہِ اَتھ سۄ چھَنہٕ سۄ نہ یہِ شعر زبٲنۍ ہِنٛدۍ پٲٹھۍ چھُنہٕ یہِ کَجرٕ أسۍ آسان یہِ اَمِچ زبان فِکشَنٕچ زبان مگر علامتی تہٕ استعارتی یا ورگ زبان چھِ لٲزمَن آسان چھِ آسان لٲزمَن یہِ تخلیٖقی زبان گویا یہِ چھُ تُہُنٛد وَنُن صحیح کہِ تخلیٖق کار چھُ کُنہِ تہِ واقعَس کِرٛییٹِو بَنٲیِتھ پیش کران کُنہِ تہِ لفظَس کِرٛییٹِو عمل دِتھ پیش کران اگر نہٕ سُہ تہِ کَرِ تیٚلہِ کِتھ کٔنۍ گَرِ سُہ منظر اگر نہٕ سُہ تہِ کِتھ کَرِ تیٚلہِ کِتھ کٔنۍ باوِ سُہ کِردار سُنٛد کانٛہہ تیُتھ جُملہٕ یُس جُملہٕ تٔمِس باونَس گۄڈٕ باسہِ پانَس بہٕ ہٮ۪کا بٲوِتھ مگر پَتہٕ باوِ کیٛازِ سُہ کَرِ تَتھ تخلیٖقی اِظہارَس منٛز پیش سُہ کَرِ تَتھ ورگہٕ معنیَس منٛز پیش تہٕ لِہٰذا چھُ تُہُنٛد وَنُن صحیح کہِ تخلیٖقی زبان چھِ گَرنہٕ یِوان تہٕ تخلیٖق کارَس یوٗتاہ قوت آسہِ تخلیٖقی سُہ ہیٚکہِ تیٖژاہ خوٗبصوٗرت تخلیٖقی زبان ورتٲیِتھ مگر لٲزمَن چھِ افسانَس تہِ آسان پَنٕنۍ تخلیٖقی زبان لٲزمَن چھِ آسان یِتھ کٔنٮ۪تھ مےٚ ووٚن کہِ تۄہہِ ہَسا یۄس وَرتٲومُت چھُو اَکھ مےٚ پٔرۍ تُہٕنٛدۍ ژور جُملہٕ تِمَن ژورَن جُملَن منٛز چھُ بِلکُل الگ اِظہار تَوَے ووٚن مےٚ کہِ اگر ہَسا اَکھ ہِسٹورِیَن یہِ واقعہٕ لیٚکھِ اَکھ اَکہِ دور کَرِ بیان سُہ ہَسا کَرِ یہِ واریاہَن صفن منٛز بیان تہٕ پَرَن وٲلِس تہِ لَگہِ اَکھ بیٛاکھ چھُ کَران صرف ژورَن جُملَن منٛز استعمال اَکھ زیوٗٹھ واقعہ تہٕ تَتھ چھُ سُہ سۄے زبان دِوان وۄنۍ اگر شٲعر آسہِ یہِ کَرِ نہٕ تُہٕنٛدۍ پٲٹھۍ ژورَن جُملَن منٛز تہِ استعمال کینٛہہ یہِ کَرِ أکِس لۄکٹِس لفظَس منٛز استعمال مثلاً مےٚ چھُ أکِس شاعر نظمہِ منٛز ووٚنمُت مےٚ چھُ وَنُن کہِ یہِ ہسا چھُ سٮ۪ٹھاہ نوزُک یہِ کیٚریکٹر یہِ ہسا چھُ سٮ۪ٹھٕے نوزُک یہِ قوم یہِ ہسا چھُ سٮ۪ٹھٕے پوٚرمُت لیوٚکھمُت یہِ فرد تہٕ أمِس چھُ مےٚ ووٚنمُت أمۍ سٕنٛز نزاکت أمۍ سُنٛد اِنٹلیکٹ أمۍ سُنٛد تھزر أمۍ سُنٛد علمی بجر أمۍ سُنٛد یُس زَن أمِس پَتھ برونٛٹھ أمۍ سُنٛد یہِ تَمدُنی تہٕ ثقافتی بجر أمِس حٲصِل چھُ أمِس ڈٮ۪کہٕ بٔڑِس أمِس أسۍ ڈٮ۪کہٕ بوٚڑ وَنان چھِ بختاوار وَنان چھِ أمِس چھُ مےٚ ووٚنمُت أکِس جُملَس یہِ ہسا لوٚگ لَو ٹیٚچ کوٚر مےٚ أمِس استعمال یہِ ہسا ٲس لَو ٹیٚچ کیٛازِ یہِ اوس نوزُک لَو ٹیٚچ چھُ نوزُک آسان تہٕ یہِ لَو ٹیٚچ لٔج سیٚکہِ سہراوَس یُتھُے مےٚ ووٚن لَو ٹیٚچ لٔج سیٚکہِ سہراوَس اَکھ چھُ لَو ٹیٚچ تہٕ سہراوَس واٹھ پانہٕ ؤنۍ کیٛازِ یہِ چھُ پٮ۪وان شبنم راتھ چھُ سہراوَس پٮ۪ٹھ تہِ درٛمنَس پٮ۪ٹھ تہِ بیٚیہِ چھُ یہِ چھُ مُتضاد سہراو تہٕ لَو ٹیٚچ گویا أمِس ڈٮ۪کہٕ بٔڑِس کِردارَس یۄس پَتہٕ ٹرٛیجڈی باغہِ آیہِ یہِ دوٚد اَتھ سیٚکہِ سہراوَس منٛز یہِ چھِ یہِ أمۍ کوٚر أکسٕے تۄہہِ کوٚرُو ژورَن جُملَن منٛز أکِس پیراگرافَس منٛز بیان مےٚ کوٚر أکِس لفظَس منٛز یہِ بیان پَتہٕ چھُ مےٚ بیٚیِس لفظَس منٛز کوٚرمُت بیان کہِ یہِ ہسا چھُ اَکھ بیٛاکھ کِردار چھُ بیٛاکھ قوم چھُ بیٛاکھ فرد چھُ یہِ چھُ پنٛنِسٕے آنٛگنَس منٛز قٲد تہٕ یہِ ہسا لوٚگ آنٛگَن پَنجرَس قٲد چھُ یہِ گویا کہِ شعر زبان چھِ زیادٕ مۄخصر پٲٹھۍ بیان ہٮ۪کان گٔژھِتھ اَتھ چھُ زیادٕ میٹافارِک بَل طاقت تہٕ یۄس زَن نثری زبان چھُ تَتھ تہِ چھُ میٹافارِک طاقت مگر سُہ چھُ بہرحال ییٚمہِ ساتہٕ أسۍ وَنو سۄ چھِ بیان یا اِظہار تَتھ سۭتۍ لٲزمی تہٕ سُہ بیانے اِظہار چھُ تَتھ کوٚمنِکیٹِو تہِ بَناوان مگر تَتھ کوٚمنِکیٹِو لینٛگویج منٛز چھُ آسان سۄ چھَنہٕ تَنقیٖدی لینٛگویج آسان یِتھ کٔنۍ آزاد صٲبَن ووٚن سۄ چھِ آسان بہرحال تخلیٖقی زبان آداب تہٕ نمسکار بہٕ اوسُس صُبح پٮ۪ٹھَے پرٛاران کہِ شاد صٲبُن آسہِ حظ زبٲنۍ پٮ۪ٹھ اَکھ تقریٖر لفظ کَرنہٕ بہٕ استعمال کینٛہہ تقریٖر چھُ آسان یِہوٚے سیٲسی لفظا ہیوٗ تِہُنٛد آسہِ اَتھ پٮ۪ٹھ پَنُن لِٹرٔری تبصرٕ تہٕ تِہٕنٛز اَنڈَرسٕٹینٛڈِنٛگ آسہِ اَتھ پٮ۪ٹھ تہٕ تِہُنٛد آسہِ اَتھ پٮ۪ٹھ کہِ زبان کیٛاہ چھِ یُس زَن یِمو لینٛگویج ہٕنٛز کلاسِفِکیشَن کٔر تہٕ لینٛگویج کلاسِفِکیشنہِ برونٛٹھ یُس زَن یِمَن وٲڈسَن ہُنٛد اِمپاٹَنٕس تہٕ وٲڈسَن ہٕنٛز یوٗٹِلایزیشَن تہٕ اَتھ کَرٕ بہٕ یہِ تہِ لفظ یاد مارفالجی آف وٲڈٕس کِتھ کٔنٮ۪تھ چھِ یِم بَنان
کِتھ کٔنۍ چھِ یِم اِوالو گژھان تہٕ کِتھ کٔنۍ چھِ یِمَن آتما لفظن اندر اژان. ہاو اےٚ وٲڈ بِکم سولفُل, یہِ کِتھ کٔنۍ چھُ گژھان, امِچ دِژ یِمو اکھ سِنتھیٹِک سِنتھسِس یَتھ أسۍ چھِ وَنان, تہٕ بیٚیہِ یہِ کِتھ کٔنۍ چھِ بَنان, اکھ گوٚو سِنتھسِس اینلایز کَرُن تہٕ بیٛاکھ گوٚو پَتہٕ بَناوُن, یِمن کِتھ کٔنۍ چھِ میٹامارفوسِس گٔژھِتھ پانہٕ ؤنۍ چھِ یِم بَنان. اکھ بوٚڑ چیٖز یہِ کوٚر یِمو بَڑٕ اَصٕل پٲٹھۍ ووٚنُکھ, اَتھ چھُنہٕ مےٚ فٔردَر ہٮ۪کہٕ نہٕ بہٕ اَتھ کِہیٖنۍ ایڈ کٔرِتھ, مگر اکھ چیٖز یَتھ بہٕ اَتھ ایڈ ہٮ۪کہٕ کٔرِتھ سُہ چھُ یہِ کہِ ایولیوٗشَن آف ایٖڈیَم تہٕ میٹافَر کِتھ کٔنۍ چھُ گژھان. ییٚلہِ یِتھ کٔنٮ۪تھ لفظن ہُنٛد مِل کٔرِتھ اکھ زٕ لفظ یا ترٛےٚ لفظ اِکوَٹ رَلٲوِتھ چھِ تِم تِتھ کٔنٮ۪تھ یوٗز گژھان کہِ تِہُنٛد چھُنہٕ اَصلی پنٛنٮ۪ن لفظن سۭتۍ تیٖژاہ وابستگی روزان کینٛہہ, تِتھَے کٔنٮ۪تھ چھُ ایٖڈیَم گژھان, ایٖڈیَمَس چھُ جَنم گژھان تِتھ کٔنٮ۪تھ. تہٕ آز یِم زَن مےٚ تہِ توٚر یہِ فِکرِ تہٕ واریاہَن بوزَن والٮ۪ن تہِ آسہِ یہِ آمُت سَمٕج, یِتھ کٔنۍ مےٚ آو یہِ سَمٕج, اگر تِم تہِ آسَن اَسہِ اَتھ اٮ۪گری کَران کہِ ایولیوٗشَن آف لینٛگویج کِتھ کٔنۍ چھُ گژھان ایولیوٗشَن آف وٲڈ پٮ۪ٹھَے شروٗع. ییٚلہِ ایولیوٗشَن آف وٲڈ چھِ گژھان وِتھ کَمبِنیشَن آف وٲڈٕس چھُ گژھان, تہٕ پَتہٕ کِتھ کٔنٮ۪تھ چھُ بٔرٕتھ آف فرٛیزِز گژھان, بٔرٕتھ آف ایٖڈیَمٕز گژھان, بٔرٕتھ آف اےٚ پٔٹِکیوٗلَر سِنٹٮ۪کٕس گژھان, تہٕ لینٛگویج کِتھ کٔنٮ۪تھ چھُ برٛونٛٹھ پَکان, تہٕ اَکھ سِسٹَم کِتھ کٔنٮ۪تھ چھُ لینٛگویج اَکھ لایِو سٕٹرٛکچَر, زِندٕ سٕٹرٛکچَر کِتھ کٔنٮ۪تھ چھِ زَنم ہٮ۪وان, کِتھ کٔنۍ چھُ سۄ بَڑان, کِتھ کٔنۍ چھُ سۄ بُڑان, تہٕ کِتھ کٔنۍ چھِ پَتہٕ کینٛہہ وٲڈ مہ آسَن اَتھ منٛز پَتہٕ مَران تہِ. شاد رمضان صٲبُن اِز اےٚ پٔرفیٚکٹ وٲڈ اِن اِٹ سیلف. شاد رمضان صٲب وَنہٕ سۭتۍ چھُ لِٹرٔری ویلیوٗ, مےٚ باسان شاد رمضان اِز اےٚ پٔرفیٚکٹ وٲڈ اِن اِٹ سیلف, اِٹٕس اےٚ کَمپٕلیٖٹ ڈیفنِشَن. تہٕ سُہ یِمو ہُنٛد لینٛگویج ہُنٛد سُہ اَکھ سِلسِلہٕ تہِ چھُ یِموٕے یُس زَن یِمو یہِ ایٚکٕسپٕلین کوٚر, یہِ تہِ چھُ سَمٕجھ یِوان. شُکریہ ڈاکٹر اَروِنٛد شاہ صٲب, تُہُنٛد سٮ۪ٹھاہ شُکریہ. تۄہہِ بوٗزِو میٲنۍ یِم کھٔنٛڈۍ پھٕٹۍ لفظ, پَتہٕ آیوٕ پَسنٛد, تَمہِ باپَتھ سٮ۪ٹھاہ شُکریہ. تۄہہِ یِم احساسات بٲیوٕ سُہ چھُ تُہُنٛد بَجَر. تُہۍ چھُو پانہٕ سٔنجیٖدٕ ادیٖب, قلمکار, افسان نِگار, شٲعر, ترجم کار, تہٕ ساروی کھۄتہٕ بوٚڑ یُس مےٚ محسوٗس کوٚرمُت چھُ تۄہہِ سۭتۍ بار بار مُلاقات کَرنَس دوران, زِ تُہۍ چھُو اَکھ حِصہٕ بیدار کٲشِرۍ ییٚمِس پَنُن پَتھ کال تہٕ پَنُن آز کالُک منظرنامہٕ خۄش تہِ کَران چھُ, تہٕ مگر تَمچہِ مِسمٲری ہُنٛد چھُس غم تہِ. خیر, تۄہہِ ووٚنوُ صحیح زِ زبان چھےٚ اِرتِقا پرٛاوان, زبٲنۍ ہُنٛد اِرتِقٲیی عمل چھُ جٲری روزان, پرٛٮ۪تھ زمانَس چھِ پَنٕنۍ تقاضہٕ تہٕ تِمَن تقاضَن مُطٲبِق چھےٚ زبان پھانٛپھلان تہٕ برٛونٛہہ پَکان تہٕ اِرتِقا پرٛاوان. تہٕ یہِ تہِ چھُ تُہُنٛد وَنُن صحیح زِ لفظ چھُ گۄڈٕ اِرتِقا پرٛاوان, تہٕ پَتہٕ چھُ یِہوٚے لفظ اِرتِقا پرٛاوان پنٛنہِ زبٲنۍ ہُنٛد اِرتِقٲیی سفرَس سۭتۍ برٛونٛہہ پَکان. بہٕ وَنہٕ ترٛےٚ لفظ. أسۍ ٲسۍ گۄڈٕ وَنان آفتابَس راوو أسۍ کٲشِرۍ, تَوَے چھُ ووٚنمُت للہِ شِو چھُ یہِ تھَلہِ تھَلہِ رَو زان, یعنی شِو ہسا چھُ یہِ مانٕنٛدِ آفتاب. تہٕ پَتہٕ ییٚمہِ ساتہٕ سَنسکرت دور آو اَسہِ ووٚن اَتھ سوٗریا یعنی سِریا, پَتہٕ ییٚلہِ فارسی دور آو اَسہِ ووٚن اَتھ آفتاب. مگر یُس پَنُن لفظ آسان چھُ زبٲنۍ, تَتھ سۭتۍ چھُ اَکھ ماحولٲتی نِظام جوٗڑِتھ آسان, تہٕ وۄپَر لفظَن سۭتۍ چھُنہٕ سُہ ماحولٲتی نِظام تیُتھ مضبوٗط آسان کینٛہہ یُتھ یُس زَن آرجِنَل لفظ آسہِ, یُس تَتھ آرجِنَل لفظَس سۭتۍ تَتھ آرجِنَل زبٲنۍ سۭتۍ سُہ جوٗڑِتھ آسہِ پٔرفیٚکٹلی. مطلب أسۍ چھِ آز تہِ وَنان کاجُک راو. کاجُک راو گوٚو کوج, گوٚو دُپھرُک لَنچ وَنان چھِ أسۍ یَتھ أسۍ وَنان چھِ.
گوٚو کاجُک راو گوٚو دُپہرُک آفتاب، تہٕ یہِ چھُ طوٗفانٕکۍ پٲٹھۍ نفیٖس پٲٹھۍ خوٗبصوٗرت پٲٹھۍ شعرو وَرتومُت، جُمہِ جُمہِ لَزایہِ سۄنہٕ سٕنٛزِ لَرے ڈَبہٕ تیٚلہِ تٕہٕنٛزے پَکان اوس راو. تہٕ یِتھَے کٔنۍ چھِ أسۍ وَنان یُس اَسہِ نَب اوس پَتہٕ ووٚن اَتھ اَسہِ گَگَن سَنسکرت دورَس منٛز، پَتہٕ ووٚنُس فارسی دورَس منٛز اَسہِ آسمان، مگر اَسہِ چھِ گَگنہٕ سۭتی اَسہِ چھُ یُس اَتھ گۄڈنیُک ناو چھُ نَب أتھۍ سۭتۍ چھِ اَسہِ محاورٕ جوٗڑِتھ، مثلاً نَبہٕ دۄنٛد، نَبہٕ گرٛینۍ، نَبہٕ ترٛٹھ، نَبہٕ تارَکھ نَب. یہِ اِستِرٲتی نِظام چھُنہٕ دۄن وۄپَر لفظَن سۭتۍ کِہیٖنۍ، مگر زبان چھِ تہِ کٔرِتھ اِرتِقا پرٛاوان تہٕ سۄ چھِ اِرتِقٲیی سفر جٲری تھٲوِتھ. تہٕ اگر أسۍ لَل پَرہون، شیخ العالم پَرہون یا محموٗد غمی پَرہون، أسۍ چھِ وٕچھان تِم لفظ یِم نہٕ آز سانہِ زبٲنۍ منٛز چھی. مطلب اَسہِ چھِ لَل بُنیٲدی، اَسہِ چھِ ییٚمہِ ساتہٕ ییٚتہِ أسۍ نِوان چھِ لفظَن ہُنٛد خزانہٕ، تٔمۍ چھُ ووٚنمُت دَمادَم کوٚرمَس دَمَن حالے، دَمَن حال گٔے یۄس آسان چھِ سۄ ییٚلہِ أسۍ آسان چھِ سۄنرَس یا یُس کَلاے گَرَس یۄس سۄ بَستہٕ ٲس آسان، تَمہِ بَستہٕ سۭتۍ اوس سُہ نار زٮ۪وراوان. تہٕ لِہٰذا أمۍ چھُ کوٚرمُت وجوٗدَس سۭتۍ اِستعمال یہِ تٔتھۍ معنیَس منٛز، مگر آز چھُنہٕ یہِ لفظ کِہیٖنۍ. تہٕ یہِ سفر چھُ جٲری، تہٕ مگر اگر أسۍ پنٛنہِ شٲعری ہُنٛد سنجیٖدٕ مُطالعہٕ کَرو، لَل ڈٮ۪ڈ ٹُو ٹِل ڈیٹ، خاص کَر پرٛانہِ شٲعری ہُنٛد، تیٚلہِ چھِ اَسہِ ہَتہٕ وادٕ لفظ تِم یِم زَن واریاہ سَمَن اَسہِ ساسَن منٛز، یِم نہٕ آز اَسہِ چھی. تہٕ اگر سنجیٖدگی سان أسۍ پَنٕنہِ شٲعری ووٚن دِمو، مثلاً لَلہِ ووٚن، لَلہِ ووٚن ژَتہٕ تۄرَک، یہِ چھُیی نہٕ آز اَسہِ نِش، تہٕ تیٚلہِ سنجیٖدگی سان اگر أسۍ اَتھ زبٲنۍ ووٚن دِمو کٲشِر زبٲنۍ پَنٕنہِ شٲعری تھرٛوٗ، تہٕ تیٚلہِ لَبو أسۍ پَنٕنہِ زبٲنۍ ہُنٛد سُہ پَنُن بُنیٲدی خزانہٕ یُس اَسہِ نِش دوٗریومُت چھُ یا یُس نہٕ اَسہِ نِش چھُ یی.